اسلامس منٛز یِم دعا اسہِ اورے پریسکرائب کرنہٕ آمٕتۍ چھِ، اکھ گوٚو دعا مٔنٛگِو ترغیب، بیٛاکھ گوٚو اورے چھُ دعا تہِ دِتھ۔ تِمن منٛز چھُ اکھ دعا کُس؟ سُہ گوٚو اولاد طلب کرنُک دعا۔ رب، اے میانہِ پروردگار، ہب لی، مےٚ کر عطا، من الصالحین۔ وٕچھِو کِتھ پٲٹھۍ ہیٚچھنو اللہ تعالیٰ۔ گوٚو اولاد ییٚلہِ منٛگکھ، کس منٛگکھ؟ ہُمِس صٲبس، ییٚمِس صٲبس نہٕ۔ رب، دعا تہِ آو ہیٚچھناونہٕ اورے۔ رب، تمیُک مطلب گوٚو، یُس تہِ کانٛہہ انسان کٲنٛسہِ انسانس دپہِ، یہِ دی مےٚ نیٚچی، دی مےٚ کوری، دی مےٚ دۄشوے، یہِ نوازِ مےٚ بٔریٖتھو سۭتۍ، سُہ چھُ تٔمِس سمجھان کیٛاہ؟ رب، تِکیٛازِ اولاد دِنہٕ واجیٚنۍ اتھارٹی چھےٚ رب۔ رب ہب لی من الصالحین۔ دوٚیِم چیٖز آو اتھ منٛز، مےٚ کر عطا کمو منٛز؟ صالحینو منٛز۔ نیٚچی تہٕ کورِ آو نہٕ طے کرنہٕ، تِکیٛازِ تۄہہِ اگر سوال کرو، کوٗر اگر رٕژ آسہِ، نیٚچوٗ اگر بِگڑیومُت آسہِ، بہتر کیٛاہ؟ گوٚو اسلامن کوٚر نہٕ نیٚچوٗ تہٕ کوٗر تفریق، اسلامن کوٚر صالح تہٕ طالح الگ، یعنی رُت تہٕ بد۔ تہٕ ہیٚچھنووُن تُہۍ مٔنٛگِو صالحینو منٛز۔ اس لیے عرض چھُس بہٕ کران، اتھ اندر فرمو اللہ تعالیٰ ہن کہ اللہ تعالیٰ ہنٕے پھٲلٲے تِمن دۄشوٕنی نِش واریاہ نیٚچوۍ تہٕ کورِ۔ توٚر فکرِ کہِ نیٚچوۍ چھِ دِوان کُس؟ کورِ کُس سوزان؟ اچھا، کٲشرٮ۪ن اتھ پٮ۪ٹھ سارنٕے ایمان؟ اچھا، تیٚلہِ گژھو وۄنۍ 2-3 ؤری پتھ کُنتھ۔ تۄہہِ آسیو وٕچھمُت، یا ییٚتہِ چھِ چلان مُلکس منٛز سُہ بیٹی بچاؤ، بیٹی پڑھاؤ۔ ہاں؟ سیو گرل چایلڈ۔ چھُنہ بوٗزمُت یِم کیمپین؟ تۄہہِ آسیو بوٗزمُت، کینٛہہ ؤری برونٛٹھ اوس چلان، ہے، ہندوستانس منٛز ہسا چھِ کورٮ۪ن ماران۔ سُہ سیکس ڈِٹیکشن بعد یُتھُے ننان چھِ بٔچی ماران، فیمیل فیٹِسایڈ یتھ تہِ ونان چھِ۔ پتہٕ آسہِ تۄہہِ یہِ تہِ بوٗزمُت کہِ سارنٕے سٹیٹن منٛز ہسا اوس ساروی کھۄتہٕ زیادٕ کورٮ۪ن ہٕنٛدۍ قتل گژھان کٔشیٖرِ منٛز۔ یہِ آسہِ نہٕ بوٗزمُت کینٛہہ۔ پتہٕ گژھِ تۄہہِ یہِ تہِ پتہ آسٕنۍ کہِ ییٚتہِ ٲسۍ گژھان تتھ پٮ۪ٹھ بٔڑۍ بٔڑۍ ورک شاپ، بٔڑۍ بٔڑۍ پروگرام کہِ یہِ بٔچی کِتھ پٲٹھۍ بچٲیِو تُہۍ۔ مےٚ چھُ بار بار یہِ ووٚنمُت کہِ بہٕ اوسُس أکِس کالجس منٛز، تتہِ آے نیٚبرٕ پٮ۪ٹھ مہمان، تِم چھِ اَسہِ سمجھاوان یی کہِ بٔچی کۭژاہ اہم چھےٚ انسٲنی سماجس خٲطرٕ، أمِس دِیِو کٲشِر پٲٹھۍ زندگی، زٮ۪ن، أمِس دِیِو تُہۍ زِ ہسا یہِ زُو نہٕ پنٕنۍ زندگی۔ مگر بہٕ چھُس پننہِ جایہِ سونٛچان، محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، حبب الی من دنیاکم الطیب والنساء۔ تُہنٛدِ ساری دُنیا منٛز آیہِ مےٚ زٕ چیٖز ٹٲٹھۍ بناونہٕ۔ اکھ خوشبو، أسۍ گٔے بد بوے کُن، تِمن ٲس ٹٲٹھ کیٛاہ؟ خوشبو۔ بیٚیہِ نساء، یعنی یِمے بچی۔ بچی دِژ پنٕنۍ ٹٲٹھ قرار کمو؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ من عال جاریتین، یُس دۄن کورٮ۪ن صحیح پرورش کرِ۔ اکھ بنایکھ مسلمان، نہ کہِ یہوٗدۍ، بیٚیہِ بنایکھ کورِ، نہ کہِ نیٚچی۔ انا وہو فی الجنہ، بہٕ تہٕ سُہ کورِ مول آسو کتہِ؟ جنتس منٛز۔ کہاتین، نزدیٖک کوٚرُکھ اشارٕ، یِتھ پٲٹھۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھا بوٗزمُت 200 نیٚچوٮ۪ن پٮ۪ٹھ یِژھ بشارت ہا؟ یِتھ پٲٹھۍ آسہِ سُہ مےٚ سۭتۍ جنتس منٛز؟ نہیں۔ مگر مسلہٕ چھُ یہِ چیٖز کہِ یتھ اسلام آبادُک چھُ اَسہِ اکھ عالمِ دیٖن، تٔمۍ ووٚن یہِ واقعہ، بہٕ پاو تۄہہِ یاد، دوٚپُن، اَسہِ ٲس ہمسایہ خاتوٗن اکھ، أمۍ، یہِ وٕچھ مےٚ واریاہ کٲلۍ، وۄنۍ چھُ سُہ طویٖل واقعہ، ژھوٚٹ کرٕ بہٕ تتھ انشاءاللہ۔ دوٚپُن، أمِس دوٚپ مےٚ، تُہۍ ٲسِو اَسہِ ہمسایہِ روزان، پتہٕ کوٚت گٔیوٕ تۄہہِ؟ مےٚ وٕچھمو تۄہہِ آز واریاہ ؤری گٔژھِتھ۔ دوٚپُن، ہتہٕ حظ مولوی صٲب، کیٛاہ وَنو، مےٚ حظ گوٚو تَتہِ مسلہٕ اکھ، مےٚ زایہِ کوٗر۔ دَپان، یہِ چھے گۄڈٕنِچ تہٕ ٲخری کوٗر۔ دَپان، ربن کوٚر فٲصلہٕ، مےٚ زایہِ یہِ دوٚیِم۔ دوٚپُن، حالات گٔے بد سے بدتر۔ دوٚپُن، پتہٕ ووت یہِ کہِ مےٚ زایہِ یہِ ترٛیٚیِم، بہٕ آیَس طلاق حوالہٕ کٔرِتھ رۄخصت کرنہٕ۔ ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له، وأشهد أن لا إله إلا الله، وأشهد أن محمدا عبده ورسوله، صلى الله عليه وآله وأصحابه وسلم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فيقول الله تعالى: هن لباس لكم وأنتم لباس لهن. وقال النبي صلى الله عليه وسلم: استوصوا بالنساء خيرا. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. ربنا هب لنا من أزواجنا وذرياتنا قرة أعين واجعلنا للمتقين إماما. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. ربنا تقبل منا إنك أنت السميع العليم. آغازس منٛز اللہ تعالیٰ ہس کُن بے شمار حمد و ثنا، ییٚمۍ أسۍ بے شمار نعمتو سۭتۍ نوٲز، یِمن اندر ساروی کھۄتہٕ تھٔز تہٕ بٔڑ نعمت چھےٚ منہج سلف۔ تِکیازِ منہج سلف سۭتۍ چھُ مُراد دیٖنِ اسلامٕچ سۄ ہیئت یۄس اللہ تعالیٰ ہن عطا کٔر بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم صحابہ کرامن رضوان اللہ تعالیٰ علیہم اجمعین۔ یہِ چھِ أسۍ سٲری زانان شرعی کیو عقلی طور کہِ ییٚلہِ تہِ کُنہِ جایہِ کانٛہہ أسۍ دٔریاو وٕچھان چھِ، تَتھ دٔریاوَس چھُ آسان اَتھ آگُر۔ اَمہِ دٔریاوُک ساروی کھۄتہٕ صاف آب چھُ اَتھ آگرِس پٮ۪ٹھ آسان۔ برونٛٹھ پکنس سۭتۍ سۭتۍ چھِ اَتھ اندر لوٗکن ہٕنٛدیو جہالتو سۭتۍ واریاہ ملاوٹ گژھان، پولیوشن گژھان۔ مگر صاف اگر أسۍ ونو، سُہ چھُ آگرِس پٮ۪ٹھ آسان۔ آگُر چھُ اَمہِ اُمتُک اللہ تعالیٰ سٕنٛدِ عطا سۭتۍ تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ خدمتہٕ صحابہ کرام رضوان اللہ تعالیٰ علیہم اجمعینن ہُنٛد یہِ دیٖنِ اسلامُک مخصوٗص طریٖقہٕ کار، یَتھ أسۍ وَنان چھِ سلفیت یا منہج سلف۔ بہٕ چھُس اکثر یہِ عرض کران کہِ یَتھ زمانس منٛز چھُ یہِ چیٖز بہتر وَنُن کہِ اسلام، أسۍ چھِ وَنان ساروی کھۄتہٕ بٔڑ نعمت چھِ اسلام، مگر آز چھُ اَسہِ بہتر یہِ وَنُن کہِ أسۍ وَنو اسلام کھۄتہٕ تہِ چھےٚ بٔڑ نعمت منہج سلف۔ تِکیازِ أسۍ چھِ وٕچھان اسلام آیہِ واریاہ بناونہٕ۔ یِتھ پٲٹھۍ فیکٹرین منٛز چھِ نٔے نٔے چیٖز نیران یا بناونہٕ یِوان، یِتھے پٲٹھۍ آیہِ اسلام تہِ فیبرِکیٹ کرنہٕ۔ اسلام چہِ واریاہ شکلہٕ آیہِ بِگاڑنہٕ، مسخ کرنہٕ۔ مگر یُس زن أسۍ وٕچھو ساروی کھۄتہٕ مقبوٗل اسلام یتھ أسۍ ونو، قابلِ قبوٗل اسلام، سُہ چھُ سُہ یُس عملاً ہیٚچھنوو حضرت رحمت للعالمین صلی اللہ علیہ وسلم و صحابہ کرامن رضی اللہ عنہم اجمعین۔ تتھ اسلامس کیٛاہ حصر، یتھ پٮ۪ٹھ غٲر مسلم آسن اَتھٕ ژاپان، دپان آسن کہِ دُنیہکِس کُنہِ تہِ قومس، بلکہِ آسن ونان اسہِ منٛز تہِ چھنہٕ تِم جہالت یِم یہِ نام نہاد مسلمان اسلام کِس ناوس پٮ۪ٹھ چھُ کران۔ توے یس انسانس یہِ کتھ سمجھ یی، تس چھُ یہِ سمجھُن پتہٕ سہل کہِ ساروی کھۄتہٕ بٔڑ نعمت چھےٚ اسہِ منہج سلف، یعنی اسلامٕچ سۄ ہیئت تہٕ سۄ شکل یۄس اللہ تعالیٰ ہن ہیٚچھنٲو بذریعہ محمد رسول اللہ صلی اللہ علیہ وسلم صحابہ کرامن رضوان اللہ تعالیٰ علیہم اجمعین۔ امہِ پتہٕ چھُس أسۍ بن یتھ علاقس اندر وٕچھان اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ۔ یہِ جوش و جذبہٕ توحید و سنتس خٲطرٕ سینہٕ سپر لۄکٕٹۍ کیو بُزرگ، یہِ چھُ اکھ سُہ جذبہ اکھ یتھ پٮ۪ٹھ شوٗبہِ مُبارک۔ تِکیازِ صحیح مسلمٕچ روایت، میٲنۍ آسہِ تۄہہِ کینٛہہ صرف یاد دہانی۔ اسہِ آو اکہِ وِزِ علامہ صالح فوزان حفظہ اللہ، یُس زن وٕنکیٚنس عالمِ اسلامُک، سعودی عربیُک اکھ نمایاں تریٖن اکھ امام چھُ۔ یِمے آے اکہِ وِزِ مدینہ یونیورسٹی اندر لیکچر دِنہٕ خٲطرٕ۔ یِمو یُتھُے شروع کوٚر، أتی دوٚپ، فرمووُکھ، "إني أخاطبكم وإن لم آتكم بجديد۔" بہٕ ہسا آس تۄہہِ سۭتۍ کلام کرنہِ، اگرچہِ مےٚ تۄہہِ نوٚو کینٛہہ چھُنہٕ وَنُن۔ پتہٕ کوٚرُکھ اشارٕ اتھ کُنتھ کہِ مومنس چھُ یاد پاوُن تہِ فٲیدٕ دِوان، تِکیازِ رۄبن فرموو، "وذكر فإن الذكرى تنفع المؤمنين۔" اس لیے اللہ تعالیٰ بنٲوِن یہِ سٲنۍ مجلس سانہِ خٲطرٕ دُنیا و آخرتس اندر نفع بخش بیٚیہِ خیر واجنہِ مجلس۔ یاد دہانین اندر چھِ مبارکٕچ یۄس مےٚ کتھ کٔر، فرموو رسول اکرم صلی اللہ علیہ وسلم، "إن الإسلام بدأ غريبا وسيعود غريبا كما بدأ۔" اسلام گوٚو وۄپرٲژ منٛز شروع، صحیح مسلمس منٛز چھِ یِم الفاظ۔ بیٚیہِ واتہِ اکھ زمانہٕ کہِ اسلام بنہِ وۄپر۔ یُس دیٖنٕچ کتھ آسہِ کران، تٔمِس آسن دپان ڈوٚل۔ یُس گرس اندر توحیٖدٕچ کتھ کرِ، تٔمِس آسن ونان، یہِ چھُ ایب نارمل۔ یُس سماجس منٛز ونہِ قرآن و سنت، تٔمِس دپان، یہِ چھُ اے سوشل۔ نہ، سُہ چھُنہٕ رلٲنی کٲنٛسہِ سۭتۍ، تِکیازِ سُہ آسہِ رٕژ کتھ کران۔ فرموو، "فطوبى للغرباء"، مبارک تِمن وۄپرن۔ اس لیے یُس سماجس نِش ہٹ کے، سماج کیو جہالتو نِش، سماج کیو رواجو نِش، سماج کیو خرافاتو نِش، سماج کیو آبٲیی تہٕ اجدادی دیٖنو نِش ہٹ کے، یُس دیٖنِ حقیٖقیٕچ کتھ کرِ، یعنی قال اللہ و قال الرسول صلی اللہ علیہ وسلم، یہِ چھُ وۄپر یِوان سمجھنہٕ، یہِ چھُ الگ تھلگ یِوان کرنہٕ، مگر مبارک کوٚرُس کمو؟ مبارک کٔمۍ کوٚرُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ "فطوبى للغرباء"، تِمن وۄپرن مبارک۔ أکِس روایتس اندر کٔرٕکھ وضاحت، فرمووُکھ، "الذين يصلحون إذا فسد الناس"۔ لوٗکھ یِم وۄپر کم گٔے؟ فرمووُکھ، ییٚلہِ لوٗکھ آسن بِگاڑس پٮ۪ٹھ، یِم آسن سُدھارس پٮ۪ٹھ۔ بیٚکِس جایہِ، بیٚکِس لفظس منٛز فرموو، "الذين يصلحون ما أفسد الناس"۔ یہِ لوٗکھ بِگاڑان آسن، تہِ آسن یِم سُدھاران۔ بہٕ دِمو تۄہہِ مثال وٕنکیٚنس۔ أسۍ کتھ مجلس منٛز؟ نِکہٕچ۔ کتہِ بِہِتھ؟ مسجد شریفس اندر۔ یِہوٚے مجلس، یس وٕنکیٚس ٹایم کُس؟ ٹایم کُس وٕنکیٚنس؟ عصر پٮ۪ٹھٕ مغرب تام۔ دۄہ کُس؟ یہِ چھِ جمعہ کٮ۪ن ساعتِ حسنہ۔ یہِ چھِ زانان کہِ سید الایام، یعنی رٮ۪تن ہُنٛد سردار، دۄہن ہُنٛد سردار چھُ جمعہ۔ جمعہس اندر چھِ ساروی کھۄتہٕ زٕ گرِ اہم تریٖن گرِ، یعنی ٹایم سپین۔ اکھ چھِ یتھ متعلق شارحین حدیثو فرمو، امامن کوٚر خطبہٕ شروع سلام پھرنس تام۔ دوٚیِم چھِ عصر پٮ۪ٹھ مغربس تام۔ اوے ٲسۍ اسلاف، اگر تُہۍ، وٕنکیٚس چھُ نیٹُک زمانہٕ، تُہۍ گٔژھتو، تُہۍ لیٖکھتو حال السلف بعد العصر یوم الجمعہ، یا اردوس منٛز، انگلشس منٛز، جمعہ کے دن عصر کے بعد اسلاف کے احوال۔ اگر تُہۍ یہِ کٔرِو سٔرٕچ، تۄہہِ نیرِ اَتہِ کہِ سٲنۍ سلفِ صالحین رحمت اللہ تعالیٰ علیہم اجمعین، تِم ٲسۍ عصر تہٕ قریب قریب واتو أسۍ پتہٕ سُہ کنکلوٗجن آسہِ یہِ کہِ تِم ٲسۍ جمعہ دۄہ عصرس زن اژان اعتکافس۔ عصرٕ پٮ۪ٹھٕ مغرب تام ٲسۍ تِم ٹایم اکثر مسجدن منٛز یا عبادت کٮ۪ن مقاماتن اندر گُزاران، ربس زارٕ پارٕ کرنس اندر، دعا کرنس اندر۔ کیازِ حدیث مبارک آو کہ اتھ اندر ہسا چھُ سُہ اکھ گٔر، یہِ کینٛژھا یہِ مومن منگہِ، اللہ تعالیٰ کرٮ۪س اجابت۔ تہٕ اکھ کلام آو شارحین حدیثن ہُنٛد، یہِ چھُ عصرٕ پٮ۪ٹھ مغربس تام۔ سوال چھُ، یِہوٚے مجلس چھِ آسان ٹینٹس منٛز، نصف رٲژ، عذابٕچ مجلس۔ نفر 200 یا 300 اگر آسان چھِ حاضر، 300 گرٕ چھِ آسان پریشان۔ بچہِ چھُ گوٚمُت اسلام آباد، بچہِ چھُ گوٚمُت یجبیور، یِم چھِنہٕ پتہ یہِ کر یی، ٹھیٖک یی یا کیٛاہ دٔلیٖل گژھِ۔ خاص کر یِم اَسہِ حالات وٕچھ، اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ امہِ پتہٕ وٕچھِو تُہۍ، سُہ چھِ عذابٕچ گٔر بنان، یہِ چھِ رحمتٕچ گٔر۔ پتہٕ وٕچھِو تُہۍ گرن اندر ییٚلہِ أسۍ یِہوٚے نِکہٕچ مجلس، واریاہ بدعات، خرافات، مگر یِم چھِ مُبارک بچہِ، یِم دُشوے گرٕ تہِ تہٕ یِم بچہِ تہِ، انشاءاللہ، یِہنٛدِ باعث ربِ کائنات سٕنٛدِ فضل و کرمہٕ یہِ مجلس گٔے آز یتھ مسجد شریفس اندر منعقد۔ یِہوٚے چھِ سۄ اصلاحٕچ اکھ کرن، اکھ زٕژ اکھ، یۄس فسادس تمیُک سدِ باب کرنہٕ خٲطرٕ چھِ آسان۔ یہِ فرموو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِم فسادس اندر اصلاحٕچ کوٗشش کرن، تِمن وۄپرن مُبارک۔ وۄنۍ ییٚلہِ تِمو کوٚر مُبارک، سانہِ خٲطرٕ چھُ سُنت بنان، أسۍ کرو گۄڈٕنیتھ یِمن دۄن بچن مُبارک، پتہٕ یِمن دۄن گرن مُبارک، پتہٕ ییٚمہِ مجلس ہٕنٛدٮ۪ن منتظمیٖنن مُبارک۔ اللہ تعالیٰ تھٲوِن اَسہِ ہمیشہِ برکت چہِ وَتہِ پٮ۪ٹھ۔ امہِ پتہٕ یُس زن ییٚتٮ۪تھ وٕچھان چھِ، اوترٕ پٮ۪ٹھ گوٚو مےٚ زیادَے پہن رٲبطہٕ، حالانکہ یِتھ پٲٹھۍ یِمو فرموو ییٚتنَسن، شاید ٲسۍ نہٕ تِم حالات کہِ بہٕ یِمہٕ ہا۔ مگر یُس مےٚ جذبہٕ وُچھ، شوق ذوق وُچھ، مےٚ پیٚیہِ زٕ کلام یاد۔ اکھ کلام چھُ واریاہن اسلافن کُن منسوب، ساروی کھۄتہٕ زیادٕ یُس مشہوٗر چھُ، یہِ چھُ خطیب بغدادی رحمۃ اللہ ہٕنٛز کِتاب شرح اصحاب الحدیث۔ تِمو چھُ تتھ اندر یہِ کلام کوٚرمُت نقل عبداللہ بن مبارک رحمۃ اللہ علیہ۔ تِم چھِ اتھ اندر فرماوان، اذا رأيت رجلا من اہل الحدیث۔ چھِ واریاہ نادان ونان، یہِ حض چھُ اوترٕ 30 وٕہٕرۍ، کرتام چھُ ووٚنمُت، حجس گوٚمُت کُس تامَتھ یارِ پورِ۔ یارِ پورِ چھِ تٔمۍ مثال دِژمٕژ تورٕ یِتھ۔ دوٚپ، مےٚ ہسا وُچھ مکس تہٕ مدیٖنس منٛز تہِ یارِ پورِکۍ۔ یارِ پوٗر چھُنہ تۄہہِ یپٲری علاقہٕ؟ تٔمِس نادانس کیٛاہ گوٚو شک؟ یِم چھِ یارِ پورِ اوترٕ بنیومُت، نعوذ باللہ، یہِ اہلِ حدیث، یِہوٚے چھُ پھٔہلیومُت ہور کتہِ تام۔ ونو کس؟ چھُ جہالتس منٛز یِم چیٖز کران۔ واریاہ چھِ دپان، ہے، یہِ حض اوس سورُے ٹھیٖک، یہِ گوٚو اوترٕ پٮ۪ٹھ یہِ پریشٲنی، یہِ اوس نٔوٕے دلیٖلہ، نوٚوُے فتنہ۔ عبداللہ بن مبارک رحمت اللہ، اسلافن منٛز اکھ جلیل القدر سُہ امام یس تمام اہل سنت چھِ مانان۔ فرمان، اذا رأيت رجلا من اہل الحدیث، ییٚلہِ بہٕ اہل حدیث اندرٕ چھُسن کانٛہہ شخص وٕچھان، فکأنما رأيت رجلا من اصحاب رسول اللہ صلی اللہ علیہ وسلم، زن تہِ چھُسن بہٕ وٕچھان کانٛہہ شخص کمو منٛز؟ رسول اللہ صلی اللہ علیہ وسلم دیو صحابو منٛز۔ دُشوے چیٖز چھِ ییٚتہِ نسا۔ اکھ یہِ کہِ اہل حدیث یُس ونہِ پانس، سُہ گوٚو سمجھُن کہِ اہل حدیث کیٛاہ اوس آسان۔ اسلافن نِشن اوس اہل حدیث آسان زن تہٕ صحابی۔ سون کردار، سون اطوار، سون طور طریقہٕ، سٲنۍ معاملات کیٛاہ گژھِ آسٕنۍ۔ دوٚیمہِ طرفہٕ چھُ یہِ عام انسانس خٲطرٕ تہِ کہِ اہل حدیث سُنٛد بغض نہ چھِنہٕ کانٛہہ رٕژ کٲمہ، یِتھ پٲٹھۍ فرماوان شیخ عبدالقادر جیلانی رحمت اللہ علیہ، الغنیہ لطالب طریق الحق، یتھ ونان چھِ غنیت الطالبین۔ ناو کیٛاہ چھُ تِمو تھوٚومُت تتھ ناو؟ الغنیت۔ یہِ ہسا چھُ سٮ۪ٹھاہ دولت تٔمِس خٲطرٕ۔ کٔمِس؟ لطالب طریق الحق، یُس حق چہِ وتہِ ہُنٛد متلاشی آسہِ۔ تٔتھۍ منٛز لیکھان، علامت اہل البدعہ الوقیعۃ فی اہل الاثر۔ فرمان، ییٚتہِ تُہۍ وٕچھون کانٛہہ اہل حدیثن ہُنٛد دُشمن، سمجھزیو یہِ چھُ بدعتی۔ دوٚیمٮ۪ن لفظن منٛز یِہوٚے کتھ، کٲنٛسہِ تہِ بدعتی سٕنٛز نِشٲنی چھےٚ اہل حدیثن ہُنٛد عداوت، اہل حدیثن ہُنٛد حسد، بغض، تِمن سۭتۍ بد کلٲمی۔ ییٚلہِ بہٕ ونان چھُس اہل حدیث، چھُنہٕ ضروٗری بہٕ چھُس ونان ظہوٗر صٲب۔ بہٕ چھُس ونان اہل حدیث۔ یس فرمان امام احمد بن حنبل رحمۃ اللہ علیہ، "كل من يستعمل الحديث فهو من أهل الحديث۔" یُس حدیث سمجھِ، پرِ، ہیٚچھِ، عملاوِ، یِہوٚے گوٚو اہل الحدیث۔ اسے حدیث وٲلِس سۭتۍ شوٗبہِ عداوت، بلکہِ شوٗبہِ تٔمِس سۭتۍ محبت۔ امہِ پتہٕ وٕچھِو دوٚیِم کلام یُس زن مےٚ تۄہہِ عرض کرُن چھُ، سُہ گوٚو سفیان ثوری رحمۃ اللہ علیہ۔ سفیان ثوری رحمۃ اللہ علیہ فرماوان، "إذا سمعت برجل من أهل السنة بالمشرق والآخر بالمغرب"، اگر ہسا ژٕ کٲنٛسہِ شخص سُنٛد بوزکھ، یہِ چھُ مشرقس اندر اکھ شخصا۔ مشرق مٲنتو تُہۍ، أسۍ نِمو یورٕ وٕنکیٚنٕچ دِمو أسۍ مثال، یہِ ہسا چھُ جاپانس اندر، یہِ ہسا چھُ آسٹریلیاہس اندر، یُس زن مشرقی خطہٕ چھُ دُنیہٕکۍ۔ بیٛاکھ بوزکھ، یہِ ہسا چھُ مغربس، یہِ ہسا چھُ امریکہس اندر۔ فرماوان، "فابعث إليهما السلام"، تِمن دُشمنی شخصن ٲسۍ زِ سوزان سلام۔ اچھا، عام پٲٹھۍ سلام سوزان۔ کٔمِس؟ ہے، یہِ حظ آو مےٚ فلٲنۍ دۄہ بکار، رۄپیہِ لچھ دیُت مےٚ، مجبوٗر اوسُس۔ یا یہِ حظ چھُ مےٚ یِتھ پٲٹھۍ رِشتہٕ دار، مگر تِم ٲسۍ فرماوان کَس؟ یُس سُنت کِس طریٖقہٕ کارس پٮ۪ٹھ، تٔمِس ٲسۍ زِ سوزان سلام۔ اللہ تعالیٰ کٔرِن اَمہِ ماے محبت سۭتۍ اَسہِ مالا مال۔ اس لیے یِمے چھِ تِم ارشادات یِم أکِس اِنسانس، بلکہِ چھِ علماء یی بیان کران، ییٚلہِ تُہۍ وٕچھُن کانٛہہ شخص اہل سُنتن سۭتۍ محبت تھاوان، "إذا رأيتم رجلا يحب أهل السنة فاعلموا أنه من أهل السنة"۔ اگر تُہۍ زانُن چھُو کانٛہہ شخص یہِ چھُ سُنتس پٮ۪ٹھ، تُہۍ وٕچھِو تٔمِس چھا سُنت والٮ۪ن سۭتۍ محبت۔ تُہۍ وٕچھِو تٔمِس چھا سُنت والٮ۪ن سۭتۍ محبت۔ اس لیے تٔمی محبتن أنۍ أسۍ کھیٖنچِتھ، اللہ تعالیٰ کٔرِن اَسہِ تہِ تَمہِ محبت سۭتۍ مالا مال۔ وۄنۍ وَنہِ کانٛہہ شخص، نہ حظ، مُسلمان چھِ سٲری اہل سُنت تہٕ سُنتس پٮ۪ٹھ۔ کاش تہِ آسہِ ہا۔ اللہ تعالیٰ کٔرِن اَسہِ سارنٕے اصلُک ہدایت۔ بہٕ دِمہٕ تۄہہِ لۄکٕٹ اکھ مثال۔ بعض ریسرچرن ہٕنٛدِ خٲطرٕ چھِ یہِ بٔڑ مثال۔ آز فجر نمازِ پٮ۪ٹھ، آز کُس دۄہ چھُ؟ جمعہ۔ جمعہ نمازِ پٮ۪ٹھ، یُس زن جمعہس پٮ۪ٹھ فجر نماز چھِ، اتھ اندر چھُ سُنت، یہِ چھُس بہٕ مثال دِوان تِمن بچن بطور خاص۔ یِم چھِ دپان، نہ، سٲری مُسلمانٕے چھِ سُنت، سُنتس کُس کرِ انکار؟ أمۍ سٕے شخصس چھُس بہٕ مثال دِوان۔ فجرس پٮ۪ٹھ ییٚلہِ نماز کٔر ادا، اللہ تعالیٰ کٔرِن سٲنۍ سجدٕ قبوٗل۔ گۄڈٕنِچ رکٲژ چھُ سون امام پران سورۃ، کیٛاہ پرِ؟ سجدہ۔ دوٚیمہِ رکٲژ پران سورۃ الدہر۔ کیٛاہ چھِ پران؟ أمِس چھا بربرشیٖن جمعیت اہل حدیثٕکۍ صدرن کوٚڑمُت آرڈر؟ قال رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ کٔرِن یہِ سُنتن خٲطرٕ یہِ محنت سانٮ۪ن اسلافن ہٕنٛز قبوٗل۔ امہِ پتہٕ چھُس بہٕ بوزان ہمسایہِ مسجد ہٕنٛز نماز۔ مسجد چھےٚ نزدیٖک، بہٕ چھُس بوزان نماز۔ یہِ چھُ گۄڈٕنِچ رکٲژ اندر پران سورۃ الجمعہ۔ ژھٕنِو وۄنۍ ییٚتنَس۔ دوٚیِمہِ رکٲژ اندر چھُ پران سورۃ الاعلیٰ۔ نماز گٔے حظ کِنہٕ یہِ گٔے نہٕ نماز؟ یہِ حظ گٔے نماز۔ سورۃ السجدہ، سورۃ الدہر چھُ سُنت، مستحب۔ یہِ وَنو نہٕ أسۍ، اگر نہٕ یہِ پوٚر نمازٕے گٔے نہٕ۔ مگر بہٕ سَنیوس أمۍ سٕنٛدِس اَتھ سورۃ الجمعہ تہٕ سورۃ الاعلیٰ پَرنَس۔ بہٕ سَنیوس أمۍ کیٛازِ پوٚر سورۃ الجمعہ؟ تِکیٛازِ آز چھُ جمعہ۔ عقل چھِ وَنان اَمہِ دۄہ پَرو سورۃ الجمعہ۔ گوٚو تُہۍ چھِو پَکان کَتھ پٮ۪ٹھ؟ عقلہِ پٮ۪ٹھ۔ اہل حدیث کَتھ پٮ۪ٹھ پَکان؟ قال رسول اللہ صلی اللہ علیہ وسلم۔ دوٚیمہِ رکٲژ پوٚر أمۍ سورۃ الاعلیٰ۔ بہٕ سَنیوس أمۍ کیٛازِ پوٚر سورۃ الاعلیٰ؟ تِکیٛازِ سورۃ الاعلیٰ چھُ جمعہ دۄہ پَرُن سُنت، مگر کر؟ جمعہس منٛز۔ کاش حدیثس پٮ۪ٹھ کرِ یون عمل، مگر کوٚرُن غلط جایہِ۔ یی ترِ تۄہہِ فکرِ اہل حدیث سُنٛد سُنت کِس یا حدیث کِس معاملس منٛز کیٛاہ چھُ۔ ہُہ انہِ عقل، یہِ دپٮ۪س یورٕ قال رسول اللہ صلی اللہ علیہ وسلم۔ ہُہ انہِ حدیث، مگر دپہِ منمٲنی سۭتۍ، ظہرس جمعہس پٮ۪ٹھ نہٕ، بہٕ پرٕ یہِ فجرس پٮ۪ٹھ۔ یہِ دپٮ۪س یورٕ قال رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ امتیاز، اگر اسہِ یہِ سمجھ یی۔ تہٕ یس یہِ سمجھ یِوان چھُ، شرح صدر گژھان، تٔمِس چھِ تران فکرِ یہِ کیٛاہ معاملہٕ چھُ۔ اللہ تعالیٰ کٔرِن اسہِ سارنٕے اصلُک ہدایت۔ یہِ مسجد شریف چھےٚ تۄہہِ یتھ اہم مقامس پٮ۪ٹھ۔ بہٕ کرٕ دعا یِمو روزِ اول پٮ۪ٹھ از تام یتھ مسجد شریفس آبیٲری کٔر۔ پروردگارا، تِمن بخش شرف قبولیت، بناوُکھ یِم مقبول توشۂ آخرت، بیٚیہِ دِ اسہِ تہِ یِمن رٕژن کوٗششن ہُنٛد حصہٕ بننُک توفیق۔ وۄنۍ چھُ چوٗنٛکہِ مقدمس منٛز اوس مےٚ ضروٗری یِم التماسات تۄہہِ کرٕنۍ، مگر موضوعیت گژھِ نہٕ راوٕنۍ۔ ٹاپک آسہِ اکھ، پرو أسۍ بدل دلیل، سُہ تہِ چھُنہٕ صحیح۔ یہِ تہِ چھُ بلکہِ یہِ تہِ ونو أسۍ سُنتس خلاف گژھِ۔ سُنت چھُ یی ونان کہِ تُہۍ ییٚمہِ ساتہٕ، یُس زن پتہٕ قاعدٕ تہِ بنیو، لا يجوز تأخير البيان عن وقت الحاجة۔ ییٚتٮ۪تھ یہِ ضروٗرت چھِ، تتہِ نسن گوٚژھ تہِ بیان کرنہٕ یُن، جٲیز چھُنہٕ کہِ سُہ کرو ڈِلے۔ اس لیے کینٛہہ گُزٲرِشات۔ گۄڈٕنیتھٕے، فإن خير الحديث كتاب الله۔ الحمدللہ، اہل السنہ، یوٚتام مےٚ معلوٗمات چھِ، تِہُنٛد یہِ نکاح نامہٕ ٲسۍتن یا تِہُنٛد یہِ خطبہ نکاح ٲسۍتن، ژۄن آیاتِ کریٖمن پٮ۪ٹھ چھِ أسۍ سٲری متفق۔ تہٕ دعا کرو ربس کُن، پروردگار، اسہِ کر یِتھے پٲٹھۍ قرآن و سنتس پٮ۪ٹھ جمع۔ یِم ژور آیاتِ بینات پرنہٕ آیہِ، یِمن ہُنٛد تفسیٖرس خٲطرٕ چھِ کم از کم 4 گھنٹہٕ ضروٗرت۔ تہٕ شُکُر چھُ، یُس زن تُہۍ نیٹس پٮ۪ٹھ وٕنکیٚس خاص کر جوان چھِ، درجن واد، بلکہِ بہٕ ونہٕ ہتہٕ واد بیانات چھِ امہِ خطبہ نکاحٕکۍ یا یِمن آیاتن ہٕنٛدِ تفسیٖرٕکۍ موجوٗد۔ مگر یہِ گژھِ خیانت اگر نہٕ ییٚتہِ نسن یِمن ژۄن آیتن ہُنٛد معنی ونو۔ پتہٕ کڑو یِمن منٛز سُہ ایکسٹریکٹ، گوٗج کیٛاہ چھےٚ یِمن ژۄن آیاتن منٛز۔ عبداللہ بن مسعود رضی اللہ تعالیٰ عنہ چھِ روایت کہِ نکاح ٲسۍتن یا مزید کانٛہہ اوکیجن، ییٚلہِ تہِ خطاب ٲسۍ کران محمد رسول اللہ صلی اللہ علیہ وسلم، تِم ٲسۍ یِم ژور آیات پران۔ اس لیے وۄنۍ ییٚلہِ أسۍ یِمن ژۄن آیتن ترٛاوو نظر، بالخصوص نکاح کِس کانٹیکسٹس منٛز، مےٚ کوٚر عرض، بہٕ ہٮ۪کہٕ نہٕ تفسیٖر امیُک ؤنِتھ، صرف ونہٕ بہٕ مفہوٗم، پتہٕ امیُک لُبِ لُباب۔ سورۃ النساء، آیت نمبر 1۔ يا أيها الناس اتقوا ربكم، اے لوٗکو، تُہۍ کھوژِو پننِس پروردگارس۔ الذي خلقكم، بہٕ پرٛژھو لاسٹس سوال، ہٮ۪س سۭتۍ۔ الذي خلقكم من نفس واحدة، ییٚمۍ تُہۍ أکِس مٲلِس نِش پٲدٕ کٔرنو، یعنی آدم علیہ الصلوۃ والسلام۔ وخلق منها زوجها، پتہٕ کوٚرُن تٔمۍ سٕے نِش تٔمۍ سُنٛد جورٕ پٲدٕ، یعنی حوا علیہ السلام۔ وبث منهما رجالا كثيرا ونساء، پتہٕ پھٲلٲوِن تِمن نِش واریاہ نیٚچوۍ تہٕ کورِ، یعنی اولاد۔ واتقوا الله الذي تساءلون به، بیٚیہِ کھوژِو اللہ تعالیٰ ہس، یس سُنٛد ناو ہٮ۪تھ تُہۍ حلم چھِو داران اکھ أکِس برونٛٹھ کنہِ۔ ییٚلہِ أسۍ نکاح کِس کانٹیکسٹس منٛز یہِ پرو، مطلب گوٚو رشتہٕ چھِو منٛگان۔ والارحام، بیٚیہِ کھوژزیو رشتن۔ کیٛاہ ووٚن مےٚ؟ کھوژزیو۔ خیال تھٲیزیو نہٕ، قدر کٔرزیو نہٕ۔ والارحام، یہِ چھُ عطف، ییٚتٮ۪تھ آسان عربی زانن وٲلۍ تہِ۔ ہورٕ فرموو واتقوا الله، اللہ تعالیٰ ہس کھوژزیو۔ تٔتھۍ سۭتۍ رلووُن والارحام، مٲنۍتو تُہۍ واتقوا الارحام، بیٚیہِ کھوژزیو رشتن۔ ان الله كان عليكم رقيبا، بے شک چھُ اللہ تعالیٰ تۄہہِ پٮ۪ٹھ نگہبان۔ یہِ چھِ گۄڈٕنِچ آیت کریمہ یۄس پرنہٕ یِوان چھِ۔ وۄنۍ گژھو أسۍ دوبارٕ اَتھ کُن، أسۍ کڑو اَمہِ منٛزٕ پننہِ زندگی خٲطرٕ، بالخصوص ازدواجی زندگی خٲطرٕ نکاحس سۭتۍ ریلیٹڈ کینٛہہ اہم مسائل۔ رب فرمان، يا أيها الناس اتقوا ربكم۔ اے لوٗکو، تُہۍ کھوژِو پننِس پروردگار۔ نکاح، ترٛےٚ صوٗرت چھِ اِنسان سٕنٛزِ زندگی منٛز آسان۔ غم، پروردگار اَسہِ دِ دُنیا و آخرت کیو غمو نِش نجات۔ بیٚیہِ گٔے معموٗلٕکۍ حالات، یِمن ونو نہ خوشی تہٕ نہ غم، عام پٲٹھۍ۔ بیٚیہِ گوٚو خوشی۔ پروردگار اَسہِ کر دُنیا و آخرت چٮ۪ن خوشین اُمیدوار۔ سوال چھُ، نکاح کتھ گروپس منٛز گژھِ یِمو منٛز؟ خوشی۔ خوشی ہٕنٛدِس موقعس پٮ۪ٹھ چھُ تۄہہِ پتہ کہِ ییٚلہِ أمِس گرس خانٛدر چھُ آسان، یہِ چھُ اینجاے آسان کران۔ یہِ چھُ مُختٔلِف رسمن تہٕ رٮ۪واجن ہُنٛد سہارٕ نِوان۔ سُہ چھُ جٲیز۔ عُرف، رٮ۪واج، رسم، یہِ چھُ جٲیز۔ اسلام چھُنہٕ اتھ درٛوت لاگنہٕ خٲطرٕ آمُت۔ اسلام چھُ یِمن شیپ دِنہٕ خٲطرٕ آمُت۔ سُہ اسلام چھُ اتھ سُہ مولڈ کرنہٕ خٲطرٕ آمُت۔ یُس زن یہِ رسمن تہٕ رٮ۪واجن ہُنٛد چھُ اکھ انسان، مثلاً، أمۍ کھیوٚن کیٛاہ چھُ خانٛدرس پٮ۪ٹھ، یہِ چھُ رٮ۪واجُک مسلہٕ۔ أسۍ ہٮ۪کو کھٮ۪تھ، اگر اَسہِ چھُ رٮ۪واج ییٚتہِ وازوان، أسۍ ہٮ۪کو کھٮ۪تھ۔ کٲنٛسہِ عالمن چھا کٔشیٖرِ منٛز دیُتمُت فتویٰ وازوان چھُ حرام؟ کٕہٕنۍ ہیٚکہِ نہٕ دِتھ۔ کٕہٕنۍ ہیٚکہِ نہٕ دِتھ۔ مگر سوال چھُ، ییٚلہِ أسۍ یہِ کھٮ۪وان چھِ، أسۍ ما چھِ کُنہِ جایہِ ریڈ لاینہِ نِش واتان؟ کَتھ چھِ حض مےٚ واضح گژھان؟ کھٮ۪وان چھِ أسۍ، اَسہِ چھُ وازوان کھیوٚن۔ کیٛازِ چھُ کھیوٚن وازوان؟ کیٛازِ چھُ خانٛدر، اَسہِ چھُ تھوڑا دۄہ دِ چھِ أسۍ کھٮ۪وان دال، ہاکھ وغیرہ وغیرہ، اَمہِ دۄہ کھٮ۪مو وازوان۔ تِکیٛازِ یہِ چھُ خوشی ہُنٛد موقعہٕ، اَتھ پٮ۪ٹھ چھِ بیٚیہِ أسۍ مہمانَن بُلاوان۔ ٹھیٖک چھُ، کٕہٕنۍ پرابلم چھَنہٕ۔ مگر أسۍ ما کُنہِ جایہِ ریڈ لاینہِ نِش واتان؟ ییٚتہِ نَسان اَسہِ ڈاکٹر دَپہِ ہے، نہ، نہ، بس، وۄنۍ گوٚو طوٗفان، وۄنۍ نہٕ۔ کُلُوا واشربوا۔ پَتہٕ کیٛاہ فرمان رب؟ ولا تسرفوا۔ فی الحال یِم أسۍ یٔڈل چھِ، أسۍ چھِ دَپان، ولا تسرفوا گوٚو پَتہٕ۔ فی الحال کھٮ۪مو أسۍ 60، 70 ؤرِین۔ پَتہٕ گوٚو مَرنہٕ وِزِ پَتہٕ ولا تسرفوا۔ پَلو چھِ لاگٕنۍ۔ خانٛدر چھُ، اَتھ پٮ۪ٹھ چھِ رٕتۍ، درٛوٚگۍ پَہن پَلو لاگٕنۍ، رٕتۍ پَہن پَلو لاگٕنۍ۔ کٕہٕنۍ پَرواے چھُنہٕ، لٲگِو، گَرَے لٲگِو۔ بَچہِ یِمَن نِکاح چھُ، تِم تہِ لٲگِو، کٕہٕنۍ پَرواے چھُنہٕ۔ مگر أسۍ ما اَتٮ۪تھ کُنہِ جایہِ گژھان سُہ کینٛہہ ریڈ لاین ما کُنہِ جایہِ یِوان؟ یہِ لباس پَزِ نہٕ، یَتھ منٛز ہسا چھِ یہِ قباحت، ہۄ قباحت، یہِ چیٖز ما یِوان؟ یِتھَے پٲٹھۍ خانٛدرَس منٛز سُہ، گَرَس منٛز سُہ خوشی ہُنٛد ماحول، کٕہٕنۍ پَرواے چھُنہٕ۔ حتیٰ کہِ بہٕ دِمہٕ تۄہہِ مِثال، تَمہِ سۭتۍ گٔژھِو تُہۍ ہُشار پَہَن۔ خانٛدر چھُ خوشی ہٕنٛدِ اظہارٕ خٲطرٕ چھُ اَکھ طریٖقہ یِوان پوٗرٕ جہانَس منٛز، سُہ گوٚو گٮ۪وُن۔ چھُ تو پوٗرٕ دُنیاہَس منٛز چھُ یہِ رایج، اِنسٲنی فطرتَس منٛز خوشی ہٕنٛدِ اظہارٕ خٲطرٕ چھُ گٮ۪وُن۔ خانٛدر چھُ، گٮ۪وو، گٮ۪وو بسم اللہ کٔرِتھ۔ پٔزۍ پٲٹھۍ ییٚلہِ بسم اللہ، تِکیٛازِ اَکھ عجوٗبہ چھُ مےٚ یاد، ٹی وی یَس پٮ۪ٹھ چھُس بہٕ اَکہِ وِزِ وٕچھان یہِ ٹی وی تَتہِ نہ یہِ گٮ۪وُن، تہٕ اَمہِ پَتہٕ چھُ أمِس وَنان، یُس یہِ أمِس چھُ انٹرویور، سُہ چھُ أمِس دَپان، "کٔرِو بسم اللہ، نو ٹُو وایلنس۔" بہرحال، بہٕ چھُس ییٚتنَس تۄہہِ وَنان، خانٛدر چھُ، خوشی ہُنٛد اظہار چھُ، گٮ۪وُن چھُ، بسم اللہ۔ تِکیٛازِ سون گٮ۪وُن چھُ بسم اللہس لایق۔ تۄہہِ منٛز چھا کٲنٛسہِ کِتاب یِم پٔرمٕژ یا وٕچھمٕژ، سُہ تُلہِ اَتھ تھوٚد، نصیحت النسوان؟ ہاں، مولانا انور شوپیانی رحمت اللہ علیہ۔ وٕچھمٕژ چھا؟ یہِ کیٛاہ کِتاب ہے، نصیحت النسوان؟ مستوراتن خٲطرٕ خانٛدرس منٛز گٮ۪ونہٕ خٲطرٕ بٲتھ۔ اکھ یوٗتاہ جلیل القدر عالم دین جمع کران، لیکھان۔ محمد رسول اللہ صلی اللہ علیہ وسلم، صحیح بخاری چھ روایت۔ یتھ گوٚو بیٚیہِ سُے مسلہٕ۔ ییٚلہِ سٲنۍ ریفارمر وٲتۍ سماجس منٛز، تِمو دوٚپ، "ہے، گٮ۪وُن حرام، بنٛد۔" یہِ اوس ریئیکشن زیادٕ، یہِ اوس درٛوت۔ درٛوت چھُنہٕ صحیح اتنس۔ اتھ خٲطرٕ چھُ سُہ کٹر چھُنہ، تتھ چھُ نمبر یِوان، یعنی تۄہہِ کوٗتاہ گاسہٕ چھُ تھاوُن موجوٗد۔ تۄہہِ چھا 2 آنچہِ تھاونہِ، 10 آنچہِ چھا تۄہہِ ژٹنہِ، 12 آنچہِ چھُ یہِ ٹوٹل، ژٔٹِو 10 آنچہِ۔ مگر تۄہہِ ووٚنوُ نہٕ اَسہِ زٔمیٖنَس سیٖمٮ۪نٛٹ کَرُن۔ رسول اکرم صلی اللہ علیہ وسلم بوز یِم بچی گٮ۪وان۔ أتھۍ سۭتۍ اوس اکھ بچی اکھ، یِم ٲسۍ اُحدٕ کٮ۪ن شہیدن تعریف کران۔ وٕچھِو گٮ۪وُن کیٛاہ ٲسۍ کران؟ اُحدٕ کٮ۪ن شہیدن تعریف۔ ییٚتنَس چھُ سوال، بدر کٮ۪ن شہیدن تعریف۔ ییٚتنَس چھُ سوال، سانہِ بچی کیٛاہ وَنان؟ اکثر چھُ، ییٚلہِ تہِ کٲنٛسہِ وَنو گٮ۪ونَس مُتعلِق، سُہ دَپہِ، "ہَتہٕ حض سانہِ بچی حض چھِ یِم بے حیٲیی کلام وَنان، سُہ نہ حض شوٗبی نہٕ وَنُن۔" أمِس جٲہِلَس چھَنہٕ پَیی۔ بے حیٲیی ہُنٛد تِہُنٛد سورُے کلام اگر جمع کرو، تَمہِ کھۄتہٕ مۄردار چھُ تِہُنٛد اکھ کلام یُس تِم شرکُک چھِ آسان وَنان۔ تہٕ شرک چھِ تِم مزٕ سان آسان وَنان، تہٕ أسۍ چھِ تَتھ آسان سمجھان، یہِ چھُ نعت۔ بے حیٲیی ہٕنٛدِس کلامس چھُنہٕ ڈِبیٹٕے کانٛہہ، بحثٕے کانٛہہ۔ سٲری چھِ تَتھ پٮ۪ٹھ مُتفق آسان، یہِ چھُ غلط، یہِ چھِ بے حیٲیی۔ مگر لچھ بے حیٲیی چھِ سہل بمقابلے اکھ شرک۔ تہٕ سانٮ۪ن کورٮ۪ن ہٕنٛدٮ۪ن ونونن منٛز چھِ شرکیہ بے شمار کلام۔ مےٚ چھُنہٕ پتہ اتھ پٮ۪ٹھ چھا کانٛہہ ریسرچ کانٛہہ جوان کران، یہِ گوٚژھ کرُن۔ یُس زن یہِ برونٛٹھ کُن انہِ ہا کہِ کیٛاہ کیٛاہ چھِ سانہِ خواتین، سانہِ بچی آسان پران، تمہِ منٛز کوٗتاہ، تمہِ منٛز چھُ کینٛہہ کلام صحیح تہٕ أسۍ ہٮ۪کو نہٕ سٲرسٕے رد کٔرِتھ۔ کینٛہہ چھُ بے حیٲیی ہٕنٛدِس زُمرس منٛز یِوان، تتھ دپو اتھ کٔرِو پرہیز۔ کینٛہہ چھُ گُستاخی تہٕ شرکہٕ کِس کلامس، کفرٕ کِس کلامس زُمرس منٛز یِوان۔ سُہ کِتھ پٲٹھۍ چھُ ایکسیپٹیبل؟ ییٚلہِ بوٗز رسول اکرم صلی اللہ علیہ وسلم یِم بچی گٮ۪وان، تِمن فرمووُکھ، ہے صاحب، ہے، یہِ ہسا چھُ حرام۔ فرموس، دعی هذه، امہِ بچی ونے وۄنۍ تعریف کران کران رسول اکرم صلی اللہ علیہ وسلم۔ دپیون، وفینا، اکھ مصرع ونیون، کورٮ۪ن چھُ یہِ عادت اکھ، یُس زن سُہ اوکیجن چھُ آسان، تِم چھِ تمی اندازٕ۔ آز چھُ توٚمُل ژھٹُن، اتھ چھُ توٚملسٕے بٲتھ وَنان۔ آز چھُ مسالہٕ دگُن، تِم ونان أتھۍ۔ یی گوٚو تمہِ وِزِ تہِ۔ یِمو وُچھ تشریف اشرفنا محمد رسول اللہ صلی اللہ علیہ وسلم۔ بچی اکھ ؤژھ، تٔمۍ پوٚر مصرع اکھ، وفینا نبی یعلم ما فی غد۔ اسہِ اندر آو وۄنۍ سُہ اکھ پیغمبر اکھ، صلی اللہ علیہ وسلم، یُس زانان چھُ کہِ پگاہ کیٛاہ گژھِ۔ یہِ کس تعریف؟ رسول اکرم صلی اللہ علیہ وسلم۔ شعرس منٛز یِم تِمن تعریف کرنہٕ یِوان، تتھ کیٛاہ ونان؟ نعت۔ گوٚو، یہِ چھِ نعت پران۔ مگر فرموس محمد رسول اللہ صلی اللہ علیہ وسلم، دعی هذه، دعی هذه، یہِ ژھُن ترٲوِتھ، یہِ ژھُن ترٲوِتھ، یعنی یہِ کلام مہ کر۔ وقولی ما کنت تقولین، ژٕ امہِ برونٛٹھ یِمن شہداہن ہٕنٛدۍ تعریف ٲسٕکھ کران، تِم تھاو جٲری۔ بدرس منٛز ٲسۍ شہید گٔمٕتۍ رسول اکرم صلی اللہ علیہ وسلم، تِم کلام تھاو جٲری۔ امہِ سۭتۍ چھُ اسہِ فکرِ تران کہِ یہِ چھُ ریڈ لاین چھِ پٔزۍ پٲٹھۍ کھڑا گژھان کُنہِ تہِ اینجایمنٹس منٛز۔ تُہۍ چھِو وٕچھان، یور چھِ یہِ حظ یہِ ٹوٗرسٹ ڈیسٹِنیشن، یتھ منٛز چھِ یِوان واریاہ لوٗکھ، مگر امہِ پتہٕ چھِ أسۍ وٕچھان بعضے کینٛہہ تِم چیٖز، تِم حرکت کران، انسان دپان، نہ، یہِ چیٖز چھُنہٕ قابلِ قبول۔ گوٚو، ریڈ لاین چھےٚ یِوان۔ یِم تہِ ریڈ لاینہٕ خانٛدرس منٛز یِوان چھےٚ، تِمن کوٚر ربن علاج، اتقوا اللہ۔ یِم تہِ أسۍ غلط خانٛدرن اندر چھِ کران، سُہ چھِ أسۍ کٲنٛسہِ نتہٕ کٲنٛسہِ کھوٗژِتھ آسان کران۔ کانٛہہ دپان خاندارِنۍ روشہِ، کانٛہہ دپان نیٚچوِس پوٗچھسٕے نہٕ، کانٛہہ دپان دوس گژھٮ۪م ناراض، کانٛہہ ونان ہمساین ہٕنٛز دٔلیٖل، کٲنٛسہِ نتہٕ کٲنٛسہِ کھوژان۔ رب فرمان، تِم ترٛاووکھ سٲری پتھر، ژٕ کھوژ کس؟ اتقوا اللہ۔ وۄنۍ کٔرِو تُہی پانے اینالِسِس اکھ۔ ییٚلہِ اکھ انسان ربس کھوژِ، بدعت و خرافات، شرعی مخالفت گژھٮ۪س ختم کِنہٕ کِہیٖنۍ؟ تھوٚو ربن علاج، اتقوا اللہ۔ یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ تُہۍ چھِو أکِس مٲلۍ سٕنٛدۍ اولاد، ذات پات ختم۔ ؤری واد سٲنِس قومس منٛز دربدر لوٗکن گژھان رشتہٕ ژھانڈان۔ کیٛاہ حض؟ اسہِ نہ حض چھنہٕ زچہِ زٔٹ میلٲنی، یعنی ذات چھنہٕ میلٲنی۔ ربن فرموو، تُہۍ چھِو أکِس مٲلۍ سٕنٛدۍ اولاد، مسلہٕ ختم۔ وخلق منها زوجها، تٔمۍ سٕے نِش کوٚرُن تٔمۍ سُنٛد جورٕ پٲدٕ۔ کُس اکھ؟ حوا علیہ السلام۔ خاندارس زٕ نصیحت، مردن زٕ نصیحت۔ یُس یہِ بٲژ چھُ، یہِ چھُ تُہنٛدی وجوٗدٕ اندرٕ کڑنہٕ آمُت۔ بطور بشر یِم تۄہہِ کمزوری، تِم أمِس تہِ۔ پگاہ یِکھ ژٕ گرٕ، بتہٕ چھُنہٕ رٔنتھٕے۔ کیٛازِ؟ مےٚ حض پیٚیہِ نِندٕر۔ ژےٚ چھے نِندٕر پانس پٮ۪وان زانٛہہ کِنہٕ کِہیٖنۍ نہٕ؟ ییٚلہِ ژےٚ پیٚیہِ نِندٕر، أمِس کیٛازِ پیٚیہِ نہٕ؟ ژٕ بوزکھ کٲم، ژےٚ چھے تھٲومٕژ کٲم، یتھ باغس دیٖزیو سگ، شامنس آوُکھ، ژےٚ بوٗزُتھ اتہِ چھُنہٕ دِتھٕے۔ کیٛازِ حض؟ مےٚ حض گوٚو مٔشِتھ۔ ژےٚ چھے مٔشِتھ گژھان؟ اہن حض، مےٚ تہِ چھِ مٔشِتھ گژھان، أمِس تہِ گژھِ مٔشِتھ۔ یہِ چھِ مردس منٛز حوا کڑنہٕ آمٕژ۔ یِم خاصیت بطور بشر مردس منٛز، تِم کس اندر؟ اچھا، کانٛہہ کٲم، ییٖتیٛاہ، یہِ کٔرۍزیو کٲم، مگر کٲم گٔمٕژ أڑٕے۔ کیٛازِ حض گٔے أڑٕے؟ مےٚ نہ حض ہیوٚکُے نہٕ باقٕے۔ چٲنۍ کیپیسٹی پنٕنۍ چھا لِمِٹِڈ؟ آ چھےٚ۔ ییٚلہِ ژٕ چھُکھ لِمِٹِڈ، یہِ تہِ چھِ لِمِٹِڈ۔ بلکہِ یاد تھٲیِو حدیث مبارک۔ آخری ایامن منٛز یِم حدیث مبارک فرمٲے محمد رسول اللہ صلی اللہ علیہ وسلم، تِمن منٛز چھُ اکھ، انی احرج علیکم حق الضعیفین۔ بہٕ چھُسو تۄہہِ دۄن شخص کمزورن ہٕنٛدِس حق کِس بارس منٛز کھوژناوان۔ دۄن کمزورن ہٕنٛدِس بارس۔ المرأة والیتیم۔ اکھ گوٚو مرأة یعنی خاتوٗن، بیٛاکھ گوٚو یتیٖم۔ حالانکہ انسانس متعلق چھُ وننہٕ آمُت، خلق الانسان ضعیفا، انسان چھُ کمزور۔ پتہٕ ییٚلہِ کمزور سٕنٛدِ کھۄتہٕ تہِ کمزور آسہِ، تس ونان اضعف۔ سۄے اضعف چھِ یہِ خاتوٗن آسان۔ یہِ چھُ اکھ سبق اتھ منٛز کہِ تس نِش آو تسُنٛد جورٕ کڑنہٕ۔ دوٚیِم سبق یُس چھُ، انسان چھُ، لقد خلقنا الانسان فی احسن تقویم ولقد کرمنا بنی آدم، اسہِ دیُت اولادِ آدمن عزت۔ یہِ ٹرم چھےٚ علماء نِشن کنٹروورشل۔ کۄس اکھ؟ انسانس ونُن اشرف المخلوقات۔ تِمن نِشن چھُ علمی طور یہِ سٹینڈ کہِ انسان چھا بہتر کِنہٕ فرشتہٕ۔ تِم چھِ وٲتمٕتۍ لاسٹس یتھ نتیجس پٮ۪ٹھ کہِ فرشتہٕ ہسا چھِ بہتر اصلاً، اتھ چھُنہٕ کٕہٕنۍ تہِ شک۔ تِکیازِ تِم چھِنہٕ، لا یعصون اللہ ما امرہم ویفعلون ما یؤمرون۔ تِم چھِ چھٔلِتھ چھٔکِتھ فرمان بردار۔ مگر انسانس چھِ کینٛہہ رُکاوٹہٕ فرمان بردار۔ أمِس چھَنہٕ جبلت، فطرت چھَنہٕ أمِس پوٗرٕ 100 فیصدی فرمان بردٲری، یِتھ پٲٹھۍ فرشتن چھِ۔ نمبر 2، یِم أمِس رُکاوٹہٕ چھےٚ، تِم چھَنہٕ فرشتن۔ وۄنۍ اگر انسانو منٛزٕ کانٛہہ فرمان بردار بنیو، سُہ ہسا چھُ فرشتہٕ سٕنٛدِ کھۄتہٕ افضل۔ یہِ چھُ سکالرن ہُنٛد سٹینڈ، تحقیق کٔرِتھ کہِ بہتر کُس چھُ۔ بہتر ہسا چھُ انسانو اندرٕ سُہ یُس فرمان بردار آسہِ رۄبِ کائنات، سُہ ہسا چھُ فرشتہٕ سٕنٛدِ کھۄتہٕ تہِ افضل۔ تمیُک مطلب گوٚو، یُس أسۍ علی الاطلاق ونان چھِ نا، بیسٹ آف کریشنز، انسانس اشرف المخلوقات، یہِ چھُنہٕ علی الاطلاق، یعنی کُنہِ شرطہٕ ورٲے، قٲدٕ ورٲے چھُنہٕ یہِ صحیح کینٛہہ۔ صحیح کیٛاہ چھُ؟ یُس انسانو منٛز فرمان بردار بنہِ۔ بہرحال، سُہ بنہِ فرشتن ہٕنٛدِ کھۄتہٕ افضل، یِتھ پٲٹھۍ تہِ بہٕ بیان کوٚر۔ وۄنۍ چھُ سوال، یہِ انسان چھُ معزز، یہِ چھُ محترم، یہِ چھُ مکرم، أمِس چھِ اکھ ڈگنِٹی اکھ، أمِس چھِ عزت، أمِس چھُ وقار۔ یاد پٲیِو الادب المفرد، کٕہٕنٛز کِتاب؟ تَلہٕ حظ نِندرِ وٲلۍ ؤنِو جواب۔ الادب المفرد کٕہٕنٛز کِتاب؟ امام بخاری رحمہ اللہ۔ یُس اَسہِ سُہ آن لاین کورس کوٚر، تَتھ منٛز کُس اوس تَتھ منٛز موجوٗد؟ کانٛہہ چھا ییٚمہِ سۭتۍ بہٕ زیارت ییٚتہِ کرٕ ہا؟ سُہ پرنوو الادب المفرد آن لاین۔ یہِ چھِ اسلامک یِم زن آداب چھِ، تَتھ متعلق بہتریٖن کِتاب یِوان۔ اَتھے اندر چھِ تِمو اوٚنمُت سُہ حدیث، یَتھ وَنو وۄنۍ أسۍ اثر، تِکیٛازِ یہِ چھُ موقوف۔ عبداللہ بن عمر رضی اللہ تعالیٰ عنہ، کعبہ شریفس برونٛٹھ کنہِ، یا بیت اللہ ما اعظمک۔ مرفوعاً چھِ یہِ نقل یِوان کرنہٕ، سۄ روایت چھَنہٕ صحیح۔ یعنی یہِ کیٛاہ فرمومُت چھُ رسول صلی اللہ علیہ وسلم، ویسا صحیح نہیں۔ مگر عبداللہ بن عمر رضی اللہ تعالیٰ عنہ نِش چھِ یہِ ثابت۔ تِمو ووٚن کعبۃ اللہس کُن نظر کٔرِتھ، یا بیت اللہ، اے کعبۃ اللہ، ما اعظمک، کوٗتاہ چھُکھ ژٕ عظمت وول گرٕ۔ لكن حرمة المؤمن أعظم عند الله منك۔ مگر مومن سُنٛد تقدس، تٔمۍ سُنٛد شرف، تٔمۍ سُنٛد عزت، تٔمۍ سُنٛد وقار چھُ اللہ تعالیٰ ہس نِش چانہِ کھۄتہٕ تھوٚد۔ کٕہٕنٛدِ کھۄتہٕ تھوٚد؟ اگر أسۍ آز بوزو، اللہ تعالیٰ کٔرِن رحم، کُنہِ جایہِ گٔے کعبہ شریفس سۭتۍ گُستٲخی، تۄہہِ آسہِ پاے پٔتمہِ لٹہِ بنووُکھ سُہ نقلی کعبہٕ۔ سٲری مُسلمان گٔے یتھ پٮ۪ٹھ جمع، یہِ چھِ کعبہ شریفس سۭتۍ گُستٲخی، یہِ چھُ ناقابل قبول، اتھ سۭتۍ گژھِ گژھُن سدِ باب۔ کٲنٛسہِ کوٚر نہٕ سۄ گُستٲخی جسٹِفاے۔ مگر اگر عبداللہ بن عمر رضی اللہ تعالیٰ عنہ فرمان چھِ، مومن سٕنٛز شان چھےٚ کعبۃ اللہ کھۄتہٕ تھٔز، مومن سٕنٛدِس رسوٲیی تہٕ تذلیلس پٮ۪ٹھ کیٛازِ نہٕ اَسہِ کَن وۄزلان؟ کَن وۄزلان چھا سمجھ یِوان؟ اَسہِ کیٛازِ چھُنہٕ شرارت کھسان؟ پتہٕ ییٚلہِ أسی یِم ذلیل کرون، أسۍ کپٲرۍ کِنٮ۪تھ چھِ تیٚلہِ یہِ تقدسُک یُس زن نظریہ، بلکہِ ونو اعتقاد دیُت اسلامن، یہِ کتہِ چھُ تیٚلہِ اَسہِ سمجھ یِوان؟ بہرحال، اسلامس، أکِس انسانس، مسلمانس یُس یہِ زُو چھُ، اتھ چھِ حظ رٲچھ کرٕنۍ کِنہٕ ہلاک کرُن؟ ولا تهلكوا بأيديكم إلى التهلكة۔ پنُن پان مہٕ ترٲیِو پننیو اتھو ہلاکت۔ ایمان چھُ، اتھ چھا رٲچھ کرٕنۍ کِنہٕ ہلاک کرُن؟ ولا تموتن إلا وأنتم۔ یِتھے پٲٹھۍ چھُ عزت، یہِ چھےٚ دولت، اتھ عزتس چھےٚ رٲچھ کرٕنۍ۔ بحیثیت انسان چھُ اسہِ عزت، کیازِ ولقد کرمنا بنی آدم، لقد خلقنا الانسان فی احسن تقویم۔ بحیثیت مسلمان چھُ اسہِ عزت۔ ییٚلہِ یِم زٕ عزت چھِ، ساروی کھۄتہٕ بٔڑ عزت یۄس أسۍ وَنو، أمِس مردس چھِ یِم عزت پنٕنۍ، یِمن رٲچھ کرٕنۍ، پننِس وقارس، تتھ ونان چھِ ژورو اتھو تھپھ کرٕنۍ۔ مگر حوا تہِ چھےٚ درٛامٕژ کس نِش؟ آدمس نِش۔ سۄ تہِ چھےٚ عزت و وقار واجِنۍ۔ نعوذ باللہ، زن واریاہن قومن منٛز اوس یہِ چارواین ہُنٛد سلوک یِوان کرنہٕ کمن سۭتۍ؟ خواتینن سۭتۍ۔ نہ، ربن پوو یاد کہِ آدمس نِشی آیہِ پٲدٕ کرنہٕ حوا۔ یِتھ پٲٹھۍ آدم چھُ معزز مکرم، یِتھے پٲٹھۍ چھِ حوا۔ آدمس چھِ یہِ ڈیوٹی، ییٚلہِ سُہ پننِس عزتس کرِ رٲچھ، تٔمِس چھِ حوا سٕنٛدِس عزتس تہِ رٲچھ کرٕنۍ۔ اَمہِ پتہٕ فرمان اللہ تعالیٰ، وبث منہما رجالا کثیرا ونساء۔ پتہٕ پھٲلٲے اللہ تعالیٰ ہن تِمن نِش واریاہ نیٚچوۍ تہٕ کورِ بطورِ اولاد۔ سمجھو، الحمدللہ بوٗزمُت چھُ، سمجھمُت چھُ، وۄنۍ پاو یاد۔ گوٚو نکاح کٮ۪ن مقصدن اندر چھُ اکھ مقصد کیٛاہ؟ اولاد۔ نکاح کٮ۪ن مقصدن اندر اکھ مقصد اولاد۔ گوٚو تمیُک مطلب گوٚو، یِم لوٗکھ وٕنکیٚنس دُنیاہس اندر خاندر چھِ کران، ویسٹرن ورلڈس منٛز بطور خاص، أسۍ ہا کرو خاندر مگر بچہِ تھاووکھٕے۔ سُہ چھا اسلٲمی طریٖقس پٮ۪ٹھ؟ یُس تِہنٛز پیروی کٔرِتھ کرِ، اسہِ آو وننہٕ، تزوجوا الولود الودود۔ زٕ کوالٹیز گژھن آسنہِ تٔمِس خاتوٗن یَس سۭتۍ تُہۍ نکاح کٔرِو۔ چھُ حُکم دِوان رسول اکرم صلی اللہ علیہ وسلم، سنن ابی داؤدس منٛز صحیح حدیث مبارک، کہِ تُہۍ کٔرِو، اکھ گژھِ آسٕنۍ سۄ ودود، یعنی مِلنسار۔ مِلنسار چھا سمجھ یِوان سارنٕے؟ یعنی ماے محبت واجِنۍ۔ نمبر 2، سُہ گوٚو ولود، یعنی سۄ گژھِ آسٕنۍ بچہِ تھاوَن واجِنۍ۔ تٔمِس گژھِ نہٕ آسُن یہِ ایگریمنٹ، نہ سا مےٚ چھُنہٕ تھاوُن یہِ۔ یِتھ پٲٹھۍ وٕنکیٚنَس عالمِ کفرس اندر لبنہٕ یِوان چھُ۔ دوٚیِم چیٖز فرمو، اتھ آیتس منٛز یُس اشارٕ آو، یہِ اولاد، مگر اتہِ آو کثیرا، رجالا کثیرا و نساء۔ یُس زن أسۍ پٔکۍ پتھ، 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 ہاں؟ گۄڈٕ ووٚنُکھ کیٛاہ تام دو یا تین بچے لگتے ہیں سب کو اچھے، پتہٕ ووٚنُکھ ہم دو ہمارے دو، ہاں، ؤتھۍ ترٛےٚ پٮ۪ٹھ زٕ ٲس، پتہٕ ؤتھۍ کوٚت؟ کہ پہلا بچہ ابھی نہیں، دوسرا بچہ کبھی نہیں۔ وٲتۍ أکِس پٮ۪ٹھ۔ تہٕ وٕنکیٚنَس چھِ تِم تہِ گژھان خاندر دُنیاہَس منٛز، بچے چھُنہٕ تھاوُن۔ وۄنۍ گوٚژھ نہٕ برونٛٹھ کُن اَتھ جہالتَس منٛز خاندر گژھٕنۍ کہِ خاندر کٔرِتھ چھِ اَسہِ قتلٕے کَرٕنۍ۔ یہِ چھِ جہالت، تَتھ منٛز چھِ تِم چیٖز مُمکِن۔ بہرحال، یُس مےٚ عرض تۄہہِ کرُن چھُ، یہِ گوٚو عالمِ جہالت، ہُہ گوٚو عالمِ اسلام۔ رسول اکرم صلی اللہ علیہ وسلم یُس اَسہِ خطبہ نکاح بوزنو، تَتھ منٛز اوس اولادن ہٕنٛز، ہاں، قلت کِنہٕ کثرت؟ رجالا کثیرا و نساء۔ امہِ پتہٕ یُس بیٛاکھ مسلہٕ اتھ اندر چھُ، یُس یہِ اولاد، ربن فرمو نہٕ ییٚلہِ آدمس تہٕ حواس گوٚو نکاح، تِمن میٖلہِ اولاد۔ ربن فرمو، وبث منہما، تٔمۍ پھٲلٲے تِمن دۄن درمیان۔ پھٲلاون وول کُس؟ حضرت اللہ جل شانہ۔ اسلامس منٛز یِم دعا اسہِ اورے پریسکرائب کرنہٕ آمٕتۍ چھِ، اکھ گوٚو دعا مٔنٛگِو ترغیب، بیٛاکھ گوٚو اورے چھُ دعا تہِ دِتھ۔ تِمن منٛز چھُ اکھ دعا کُس؟ سُہ گوٚو اولاد طلب کرنُک دعا۔ رب، اے میانہِ پروردگار، ہب لی، مےٚ کر عطا، من الصالحین۔ وٕچھِو کِتھ پٲٹھۍ ہیٚچھنو اللہ تعالیٰ۔ گوٚو اولاد ییٚلہِ منٛگکھ، کس منٛگکھ؟ ہُمِس صٲبس، ییٚمِس صٲبس نہٕ۔ رب، دعا تہِ آو ہیٚچھناونہٕ اورے۔ رب، تمیُک مطلب گوٚو، یُس تہِ کانٛہہ انسان کٲنٛسہِ انسانس دپہِ، یہِ دی مےٚ نیٚچی، دی مےٚ کوری، دی مےٚ دۄشوے، یہِ نواز مےٚ بٔریٖتھو سۭتۍ، سُہ چھُ تٔمِس سمجھان کیٛاہ؟ رب۔ تِکیٛازِ اولاد دِنہٕ واجیٚنۍ اتھارٹی چھےٚ رب۔ رب ہب لی من الصالحین۔ دوٚیِم چیٖز آو اتھ منٛز، مےٚ کر عطا کمو منٛز؟ صالحینو منٛز۔ نیٚچی تہٕ کورِ آو نہٕ طے کرنہٕ، تِکیٛازِ تۄہہِ اگر سوال کرو، کوٗر اگر رٕژ آسہِ، نیٚچوٗ اگر بِگڑیومُت آسہِ، بہتر کیٛاہ؟ گوٚو، اسلامن کوٚر نہٕ نیٚچوٗ تہٕ کوٗر تفریق، اسلامن کوٚر صالح تہٕ طالح الگ، یعنی رُت تہٕ بد۔ تہٕ ہیٚچھنووُن تُہۍ مٔنٛگِو صالحینو منٛز۔ اس لیے عرض چھُس بہٕ کران، اتھ اندر فرمو اللہ تعالیٰ ہن کہ اللہ تعالیٰ ہن پھٲلٲے تِمن دۄشوٕنی نِش واریاہ نیٚچوۍ تہٕ کورِ۔ توٚر فکرِ کہِ نیٚچوۍ چھِ دِوان کُس؟ کورِ کُس سوزان؟ اچھا، کٲشرٮ۪ن اتھ پٮ۪ٹھ سارنٕے ایمان؟ اچھا، تیٚلہِ گژھو وۄنۍ زٕ ترٛےٚ ؤری پتھ کُنتھ۔ تۄہہِ آسیو وٕچھمُت، یا ییٚتہِ چھِ چلان مُلکس منٛز سُہ بیٹی بچاؤ، بیٹی پڑھاؤ۔ ہاں؟ Save girl child. چھُنہ بوٗزمُت یِم کیمپین؟ تۄہہِ آسیو بوٗزمُت، کینٛہہ ؤری برونٛٹھ اوس چلان، ہے، ہندوستانس منٛز ہسا چھِ کورٮ۪ن ماران۔ سُہ سیکس ڈِٹیکشن بعد یُتھُے ننان چھِ بچی ماران، فیمیل فیٹیسائیڈ یتھ تہِ ونان چھِ۔ پتہٕ آسہِ تۄہہِ یہِ تہِ بوٗزمُت کہِ سارنٕے سٹیٹن منٛز ہسا اوس ساروی کھۄتہٕ زیادٕ کورٮ۪ن ہٕنٛدۍ قتل گژھان کٔشیٖرِ منٛز۔ یہِ آسہِ نہٕ بوٗزمُت کینٛہہ۔ پتہٕ گژھِ تۄہہِ یہِ تہِ پتہ آسٕنۍ کہِ ییٚتہِ ٲسۍ گژھان تتھ پٮ۪ٹھ بٔڑۍ بٔڑۍ ورک شاپ، بٔڑۍ بٔڑۍ پروگرام کہِ یہِ بچی کِتھ پٲٹھۍ بچٲیِو تُہۍ۔ مےٚ چھُ بار بار یہِ ووٚنمُت کہِ بہٕ اوسُس أکِس کالجس منٛز، تتہِ آے نیٚبرٕ پٮ۪ٹھ مہمان، تِم چھِ اَسہِ سمجھاوان یی کہِ بچی کۭژاہ اہم چھےٚ انسٲنی سماجس خٲطرٕ، أمِس دِیِو کٲشِر پٲٹھۍ زندگی زٮ۪ن، أمِس دِیِو تُہۍ زِ ہسا یہِ زُو نہٕ پنٕنۍ زندگی۔ اور بہٕ چھُس پننہِ جایہِ سونٛچان، محمد رسول اللہ صلی اللہ علیہ وسلم فرمان، حبب الی من دنیاکم الطیب والنساء۔ تُہنٛدِ ساری دُنیا منٛز آیہِ مےٚ زٕ چیٖز ٹٲٹھۍ بناونہٕ۔ اکھ خوشبو، أسۍ گٔے بد بوے کُن، تِمن ٲس ٹٲٹھ کیٛاہ؟ خوشبو۔ بیٚیہِ نساء، یعنی یِمے بچی۔ بچی دِژ پنٕنۍ ٹٲٹھ قرار کمو؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ من عال جاریتین، یُس دۄن کورٮ۪ن صحیح پرورش کرِ۔ اکھ بنایکھ مسلمان، نہ کہِ یہوٗدۍ، بیٚیہِ بنایکھ کورِ، نہ کہِ نیٚچی۔ انا وہو فی الجنہ، بہٕ تہٕ سُہ کورِ مول آسو کتہِ؟ جنتس منٛز۔ کہاتین، نزدیٖک کوٚرُکھ اشارٕ، یِتھ پٲٹھۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ چھا بوٗزمُت 200 نیٚچوٮ۪ن پٮ۪ٹھ یِژھ بشارت ہا؟ یِتھ پٲٹھۍ آسہِ سُہ مےٚ سۭتۍ جنتس منٛز؟ نہیں۔ مگر مسلہٕ چھُ یہِ چیٖز کہِ یتھ اسلام آبادُک چھُ اَسہِ اکھ عالمِ دیٖن، تٔمۍ ووٚن یہِ واقعہ، بہٕ پاو تۄہہِ یاد، دوٚپُن، اَسہِ ٲس ہمسایہ خاتوٗن اکھ، أمۍ، یہِ وٕچھ مےٚ واریاہ کٲلۍ، وۄنۍ چھُ سُہ طویٖل واقعہ، ژھوٚٹ کرٕ بہٕ تتھ انشاءاللہ۔ دوٚپُن، أمِس دوٚپ مےٚ، تُہۍ ٲسِو اَسہِ ہمسایہِ روزان، پتہٕ کوٚت گٔیوٕ تۄہہِ؟ مےٚ وٕچھمو تۄہہِ آز واریاہ ؤری گٔژھِتھ۔ دوٚپُن، ہتہٕ حظ مولوی صٲب، کیٛاہ وَنو، مےٚ حظ گوٚو تَتہِ مسلہٕ اکھ، مےٚ زایہِ کوٗر۔ دَپان، یہِ چھے گۄڈٕنِچ تہٕ ٲخری کوٗر۔ دَپان، ربن کوٚر فٲصلہٕ، مےٚ زایہِ یہِ دوٚیِم۔ دوٚپُن، حالات گٔے بد سے بدتر۔ دوٚپُن، پتہٕ ووت یہِ کہِ مےٚ زایہِ یہِ ترٛیٚیِم، بہٕ آیَس طلاق حوالہٕ کٔرِتھ رۄخصت کرنہٕ۔ قصوٗر کیٛاہ چھُ؟ کوٗر۔ دوٚپُن، ییٚلہِ یہِ گوٚو سیپریشن، وۄنۍ گٔیَس بہٕ پننِس علاقس منٛز۔ امہِ پتہٕ سپُد مےٚ نکاح بیٚکِس جایہِ۔ پتہٕ حظ کوٚر اللہ تعالیٰ ہن فضلہ، مےٚ حظ سوٗزۍ اللہ تعالیٰ ہن ترٛٮ۪ن ٹٲرنن پٮ۪ٹھ ترٛےٚ نیٚچی۔ دوٚپُس، اچھا، تٔمۍ سُنٛد ما چھُ کینٛہہ پیا پتہٕ؟ دوٚپُس، تٔمِس حظ زایہِ پتہٕ بیٚیہِ تیٖتِس کالس ترٛٮ۪ن ٹٲرنن پٮ۪ٹھ زٕ زٕ کورِ۔ اوٚتام ٲس اکھ، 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 وۄنۍ گٔے زٕ، زٕ، زٕ۔ 603، سُے 603 ناو گوٚو تٔمِس۔ اس لیے یہِ چھُ سمجھُن، حالانکہ کوٗر اوس نہٕ سزا، مگر تٔمۍ سٕنٛدِ خٲطرٕ یِم یہِ بنوو سزا، تتھ چھُ رب سُنٛد فرمان، فلما زاغوا ازاغ اللہ قلوبہم۔ یِم ۂلۍ چھِ بنان، تِمن چھُ رب پتہٕ وٲنجہِ تہِ حجہِ بناوان۔ تِمن چھُ تِہُنٛد حجر تہِ پتہٕ سزا آسان۔ تہٕ اللہ تعالیٰ کٔرِن سٲنِس حالس پٮ۪ٹھ رحم۔ اس لیے سٲنِس سماجس منٛز گوٚژھ نہٕ آسُن، ہے کوٗر بچٲیُن، کوٗر مہ مٲرِیُن، تِکیازِ أسۍ چھِ مسجدن منٛز بوزان، وَإِذَا الْمَوْءُودَةُ سُئِلَتْ بِأَيِّ ذَنبٍ قُتِلَتْ۔ پگاہ نہ یی نہٕ ژےٚ پرٛژھنہٕ کینٛہہ، تِکیازِ ژٕ چھُکھ تیوٗت ذلیٖل، ژےٚ سۭتۍ کرِ نہٕ رب کتھٕے، کلامٕے۔ البتہ ژےٚ ذلیٖل کرنہٕ خٲطرٕ کرِ سُہ أمۍ سٕے کورِ کھڑا، تٔمۍ سٕے پرٛژھِ سوال۔ دَپٮ۪س، "وَن سا گوٚبریا، ژےٚ کیٛاہ جُرُم اوسُے؟ وَن سا کوٗری، ژےٚ کیٛاہ جُرُم اوسُے کہِ ژٕ آیَکھ کیٛاہ قتل کرُن؟" سُہ آسہِ چانہِ خٲطرٕ تذلیٖلُک، رۄبہٕ سٕنٛدِ غضبُک انتہا۔ یہِ چھُ اَسہِ قرآنِ مجیدس منٛز پران، مگر تہِ کٔرِتھ کورٮ۪ن لولہٕ وٕچھان، تہِ کٔرِتھ کورٮ۪ن سۭتۍ نفرت، تہِ کٔرِتھ کورٮ۪ن حقارت چہِ نظرِ وٕچھان۔ عجیٖب چھُ، خواتیٖنن تامَتھ چھُ۔ اَکہِ خاتوٗن ہُنٛد دوٚپُن، مےٚ دَپے أکِس بُزرگ خاتوٗنہِ، دوٚپمَس، "ہے، مےٚ کر دُعا، اللہ تعالیٰ گوٚژھ مےٚ کوٗر سوزُن۔ نیٚچی چھِنہٕ سوٗزمٕتۍ، وۄنۍ گوٚژھ کوٗر سوزُن۔" دوٚپُن، تٔمۍ دوٚپ، دوٚپُن، کیٛاہ گٔے؟ ژےٚ کتہِ چھُے تیوٗت ڈٮ۪کہٕ ہوٚل کہِ ژےٚ زٮ۪وی کوٗر؟ ڈٮ۪کہٕ ہوٚل۔ یعنی سُہ چھُ تِم کوٗر خاتوٗن چھِ سمجھان، یہِ گوٚو ڈٮ۪کہٕ ہوٚل آسُن، یعنی قٕسمت ڈوٚلمُت آسُن کہِ کوٗر زٮ۪وِ۔ آ، بیٛاکھ سایڈ چھُ اتھ کہِ سماجس منٛز ییٚلہِ اکھ کورِ موج کورِ ہُنٛد حال چھِ وٕچھان، یا گۄڈٕ بعضے پنُن حال چھِ وٕچھان، پتہٕ چھِ دپان، کٲنٛسہِ گٔژھ نہٕ کوٗر زٮ۪وٕنۍ۔ تِم تہِ سانے جہالت، سُہ تہِ سٲنی تِم سیاہ کرتوٗت۔ پروردگار کر اسہِ سارنٕے اصلُک ہدایت۔ اس لیے فرموو اللہ تعالیٰ برونٛٹھ کُن، والارحام، بیٚیہِ کھوژزیو رشتہ۔ رشتس کھوژُن، اکھ گوٚو رشتس قدر کرُن، بیٛاکھ گوٚو کھوژُن۔ اتھ کھوژنس پٮ۪ٹھ چھُ اکوے حدیث مبارک اسہِ سٮ۪ٹھاہ، یُس زن صحیح بخاریس اندر چھِ روایت، یتھ منٛز رسول اکرم صلی اللہ علیہ وسلم فرموو، حدیث قدسی چھُ، فرموو اللہ تعالیٰ، رشتس تھوٚد مقام، واریاہ تھوٚد۔ أتی فرمونس، اما یرضیک، یہِ چھُنا وۄنۍ اے رشتہ چانہِ خٲطرٕ سٮ۪ٹھاہ، انہ من وصلک وصلتہ، بہٕ کرٕ اتھ مختصر، نتہٕ گژھِ اتھ تفسیرس منٛز زیادٕ ٹایم۔ یُس ژےٚ قدر کری، تس کرٕ بہٕ پننہِ رحمتہٕ سۭتۍ قدر۔ پروردگار اسہِ کر چانٮ۪ن رحمتن امیدوار۔ ومن قطعک قطعتہ، یُس ژےٚ أدرٕ کھل کری، سُہ کرن بہٕ پننہِ رحمتہٕ نِش محروم۔ اس لیے رشتہٕ چھُ، اتھ چھِ عربیس منٛز ونان یہِ رحم، تمہِ کُے جمع چھُ ارحام۔ رشتہٕ چھُ رب سٕنٛز رحمت۔ یوٗت انسان اتھ صحیح آبیٲری کرِ، تیوٗتاہ کرٮ۪س رب پننٮ۪ن رحمتن امیدوار۔ اَمہِ پتہٕ وٕچھِو برونٛٹھ کُن کیٛاہ فرموو۔ ظہور صٲبن دیُت خطبہٕ، ظہور صٲب ما بیٚیہِ وُمرِ أمِس مہرازس تہٕ مہرنہِ نہ سبق پرنہِ تہٕ نہ سپروائز کرنہِ۔ رب فرمان، ان اللہ کان علیکم رقیبا۔ پٮ۪ٹھ کنٮ۪تھ نگہبان چھُ تۄہہِ پٮ۪ٹھ حضرت اللہ جل شانہ۔ یہِ کیٛاہ مطلب گوٚو نگہبان چھُ تۄہہِ پٮ۪ٹھ؟ یعنی سُہ چھُ وٕچھان تُہنٛز اکھ اکھ حرکات و سکنات۔ تُہۍ کِتھ پٲٹھۍ چھِو اتھ رشتس قدر کران، سُہ نوازیو دُنیاہس منٛز تہِ سکوٗنہٕ سۭتۍ، آخرتس منٛز رحمتہٕ سۭتۍ، مغفرتہٕ سۭتۍ۔ تُہۍ کِتھ پٲٹھۍ کٔرِو اتھ رشتس بے قدری، سُہ کریو دُنیاہس اندر تہِ پننہِ رحمت نِش دوٗر، آخرتس اندر تہِ لعنتن اندر مبتلا۔ ان اللہ کان علیکم رقیبا۔ یہے گٔے رقابت اللہ تعالیٰ سٕنٛز۔ سورۃ آل عمران آیت نمبر 102، یۄس پرنہٕ یِوان چھِ اتھ خطبہ نکاحس منٛز، یا ایھا الذین آمنوا اتقوا اللہ حق تقاتہ۔ اے ایمان والیو، کھوژِو اللہ تعالیٰ یِتھ پٲٹھۍ کہِ تٔسۍ کھوژُنُک چھُ حق۔ ولا تموتن الا وانتم مسلمون۔ مرنس تام، مٲنٛزِ رٲژ تام نہٕ، مرنس تام کٔرۍزیو پننِس مُسلمان آسنس رٲچھ۔ واریاہ لوٗکھ چھِ کوٚت تام کران؟ خاندر دۄہ گنٛڈنس تام، پتہٕ تھاوان دۄن ترٛٮ۪ن رٮ۪تن دیٖنس چھُٹی۔ خاندر کٔڑِو امہِ منٛز نٮ۪بر، ایکسکلوٗڈ کٔرِو یہِ۔ مگر رب کیٛاہ فرماوان؟ تُہۍ گٔژھِو خاندرٕکۍ دۄہ تہِ آسٕنۍ مُسلمان، خاندرٕ برونٛٹھ تہِ مُسلمان، خاندرٕ پتہٕ تہِ مُسلمان، پرٛٮ۪تھ ساتہٕ مُسلمان۔ کوٚت تام؟ ولا تموتن الا وانتم مسلمون۔ یوٚت تام تُہُنٛد لاسٹ شاہ یتھ دُنیاہس اندر چھُ۔ سورہ الاحزاب آیت نمبر 70، 71، یِم زن پرنہٕ یِوان چھِ اتھ منٛز، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ اے ایمان والیو، کھوژِو اللہ تعالیٰ ہس، بیٚیہِ ؤنِو سیٚز کتھ۔ سیٚز کتھ۔ بہٕ چھُس بار بار یہِ عرض کران، یہِ انسان چھُنہ سنان تہِ اتھ۔ سیوٚد تہٕ پوٚز چھُ اَسہِ وَنُن۔ کر وَنُن سیوٚد تہٕ پوٚز؟ تَس مےٚ ؤنِو، کر چھُ وَنُن؟ کَمہِ دۄہ؟ پرٛٮ۪تھ دۄہ چھُنہٕ حظ وَنُن؟ پرٛٮ۪تھ حالتس منٛز چھُنہٕ حظ وَنُن؟ خانٛدرس پٮ۪ٹھ کیٛازِ اَسہِ یِوان وَننہٕ، قولوا قولا سدیدا؟ تِکیٛازِ اَمہِ دۄہُک دھوکہٕ چھُ بعضے وُمبرِ ہُنٛد دھوکہٕ بنان۔ دوٚیِم چیٖز وُچھ اَسہِ یہِ تہِ کہِ بعض لوٗکو چھُ یہِ دۄہ دھوکھن تہٕ اَپزٮ۪ن ہُنٛد دۄہ بنوومُت۔ بہٕ وَنہٕ تۄہہِ، اکثر چھِ أسۍ کران، نِکہٕچ مجلس حظ چھِ 6 بجہِ، ٹھیٖک، وٲتۍ 6 بجہِ۔ کَتہِ حظ چھِ تِم؟ وٕنہِ حظ چھِ واتان واتان 10 بجہِ۔ بہٕ اوسُس اَکہِ دۄہ اسلام آباد پروگرامس منٛز، یِتھَے پٲٹھۍ شامنَس۔ مےٚ اوس 6 ٹُو 7، اَتہِ گوٚو ژیر تھوڑا، مےٚ دِتِکھ 20 مِنٹ۔ 20 مِنٹہِ کم 7 دیُت یِمو، دوٚپُکھ، "تُہۍ پٔرِو وۄنۍ 8 تام۔" مےٚ دوٚپ، "بہٕ پَرٕ نہٕ 7 بجے علاوٕ 1 مِنٹ تہِ۔" تِکیٛازِ مےٚ چھُ سرینگرٕ پَرُن اَکھ نِکاح، تِمَن چھُ مےٚ 8 بجے ٹایم۔ وۄنۍ کَرٕ بہٕ تِمَن زارٕ پار، بہٕ ہٮ۪مہٕ تِمَن کیٛاہ 1 گنٹہٕ، یُتھ بہٕ 9 بجے تور واتہٕ۔ بہٕ ییٚلہِ درٛاوُس، سُہ نِکاح گوٚو 12 بجے راتھ، تہٕ تورٕ آس بہٕ 2:45 بجے راتھ واپس۔ وۄنۍ ییٚلہِ أمِس ونان، ہے، یہِ کیٛاہ؟ دپان، یہِ چھُ اکھ دۄہ یُتھُے۔ کیُتھ؟ اپزِس کیُتھ؟ رب فرماوان، "قولوا قولا سدیدا۔" وۄنۍ چھُ یہِ سہل مسلہٕ۔ دوٚپ أکۍ شخصن، دوٚپُن، اَسہِ حظ ووٚن یِمن، یہِ کیٛاہ کران؟ مےٚ کٔرۍزیو معاف، کینٛہہ مثال چھِ آسان، تُہۍ چھِو نہٕ پسنٛد کران، أسۍ تہِ چھِنہٕ پسنٛد کران، مگر مجبوٗری چھِ۔ یہِ کیٛاہ حظ کران لڑکہٕ؟ یہِ حظ چھُ ایئرپورٹس منٛز کٲم کران۔ دوٚپُن، اَسہِ کیٛاہ سمجھ پننہِ جایہِ؟ اَسہِ آو تَمہِ اندازٕ وننہٕ، اَسہِ دوٚپ، یہِ آسہِ کم از کم ایروناٹیکل انجینئر۔ تو اَسہِ کوٚر رِشتہٕ، اَسہِ دوٚپ، یہِ چھُ ایئرپورٹ اتھارٹی کیٛاہ تام ہوے۔ دوٚپُن، خانٛدر ییٚلہِ گوٚو، کینٛہہ ٹایما گوٚو، اَسہِ چھُ ننان، أمِس چھُ ایئرپورٹس نیٚبرٕ کنہِ نٲیِد دُکان۔ مس شیرُن، حلال تجارت، یہِ چھُنہٕ حرام۔ مگر پیش کوٚرُکھ تَمہِ اندازٕ، ہُم چھِ ایروناٹیکل انجینئرس پیاران۔ یہِ چھُ باربر شاپ أمِس ایئرپورٹس نیٚبرٕ کنہِ۔ ییٚلہِ وۄنۍ یہِ نوٚن گوٚو، اَمہِ سۭتۍ کیٛاہ گژھِ پتہٕ بُتھِ؟ رِشتس کیٛاہ گژھِ؟ بربٲدی۔ بعض رِشتہٕ چھِ پتہٕ مُصیبتن سۭتۍ برونٛٹھ پکان، مگر بعض چھِ پتہٕ اَڑوَتی پھُٹان۔ بیٛاکھ مثال چھِ، لڑکن دوٚپ، "اَسہِ حظ چھُ زٔمیٖن ہیوٚتمُت فلٲنۍ جایہِ۔" دوٚپُن، پتہٕ ووٚن أمِس کورِ ہٕنٛدۍ أکۍ رِشتہٕ دارن، یہِ چھِ سرینگرٕچ مثال ونان، کورِ ہٕنٛدۍ رِشتہٕ دارن أکۍ ووٚن خانٛدرٕ بعد أمِس لڑکس، دوٚپُس، "ہے، تۄہہِ کتھ جایہِ چھُو اَتہِ فلٲنۍ جایہِ یہِ زٔمیٖن ہیوٚتمُت؟" دوٚپُن، یہِ کتھ بڑے بڑان بڑان کہِ تُہۍ کم گوٚو اَسہِ پرٛژھن وٲلۍ، رِشتہٕ ژھیوٚن۔ أکِس رٮ۪تس منٛز ژھیوٚن رِشتَے۔ تِکیٛازِ تِمو اوس ہیوٚتمُت سُہ زٔمیٖن کتہِ؟ آسمانس پٮ۪ٹھ، کنال 10 ترٕہ۔ زٔمیٖنس پٮ۪ٹھ اوس نہٕ تتھ کاغذا واغذا۔ یہِ چیٖز کیٛاہ چھِ کران؟ واریاہ لوٗکھ چھِ، تِم چھِ دِوان زیورات خانٛدرس پٮ۪ٹھ۔ ییٖتیٛاہ لچھ، تیٖتیٛاہ لچھ۔ خانٛدر گژھان، یہِ حظ چھُ اَسہِ وۄزُم ہیوٚتمُت فلٲنِس۔ قولوا قولا سدیدا۔ بیٛاکھ جماعت، یُس زن ساروی کھۄتہٕ بوٚڑ ظُلم کٔشیٖرِ منٛز گژھان، چاہے سُہ جایداد کِس ناوس پٮ۪ٹھ دیٖتن یا مہر کِس ناوس پٮ۪ٹھ دیٖتن۔ یُتھُے یہِ کوٚر أمۍ ادا، خانٛدر یُتھُے یہِ گوٚو، گۄڈٕنِکی، بعض لوٗکھ چھِ گۄڈٕنِکی ہفتہٕ پٮ۪ٹھ، بعض چھِ گۄڈٕنِکی دۄہ پٮ۪ٹھ، وۄنۍ دیٖزِ ژٕ یِم لچھ واپس۔ چاہے جایداد ٲسۍتن یا مہر۔ یہِ چھُ تعجب کران اکھ انسان کہِ یہِ مہر کِتھ پٲٹھۍ رٹہِ اکھ خاندار پننِس اہلیس نِش واپس۔ اللہ تعالیٰ فرمان، "فلا وآتيتم إحداهن قنطارا"، اگر تۄہہِ سۄنہٕ سُنٛد پہاڑ دیُتمُت آسہِ، "فلا تأخذوا منه شيئا"، یِن تَمہِ منٛز اکھ رژھ رٹکھ۔ أمِس کیٛاہ چھُ باسان، مےٚ دِتۍ 10 لچھ رۄپیہِ أمِس کورِ، موٗدۍ، وۄنۍ بنے یِہوٚے تہٕ بہٕ روٗدُس نہٕ کُنی۔ رب فرمان، اگر پہاڑ سۄنہٕ سُنٛد چھُ دیُتمُت، یہِ اکھ رژھ واپس۔ "أتأخذونه بهتانا وإثما مبينا"۔ تُہۍ کِتھ پٲٹھۍ کٔرِو یہِ واپس حٲصِل؟ بہتان، تیٚلہِ اوسا یہِ بہتان تُہۍ یُس یہِ دِوان ٲسِو؟ پتہٕ چھُو تُہۍ بوٚڑ گۄناہ یہِ مَتہِ ہٮ۪وان کہِ أمۍ سٕنٛز تۄہہِ آبیٲری کرٕنۍ، تٔتھۍ پٮ۪ٹھ چھُو تُہۍ ظٲلِم بنان۔ تُہۍ وٕچھِو، میجارٹی کشمیر کٮ۪ن نکاحن اندر خاندارو یا وٲرِویو مالٕے ہڑپ کوٚر۔ بعض جاین چھُ تمہِ کھۄتہٕ تہِ عجیٖب حالت۔ تقریباً گٔے 8-10 ؤری نیاے۔ کوٗر چھےٚ مالِنہِ، وۄنۍ وٕچھِو تُہۍ پانے، بچہِ تہِ دربدر، سورُے کینٛہہ۔ لاسٹس ووٚنُس مےٚ تِمو، مسلہٕ کیٛاہ چھُ؟ دوٚپُکھ، مسلہٕ حظ چھُ، یِمن چھِ اَسہِ نِش، أمِس کورِ نِش 50,000 رۄپیہِ۔ تِم چھِ تٔمِس خرٕچ گٔمٕتۍ، تٔمۍ چھِ خرچٲمٕتۍ تہِ۔ ہُم چھِ دَپان، تِم کر واپس۔ 10 ؤری گٔے تٔمِس مالِنہِ۔ یہِ کُس رِشتہٕ، یہِ کتھ خٲطرٕ کوٚرمُت، یہِ اَسہِ تٔمِس دیُت؟ کیٛاہ مثال دِژ حضرت رحمت للعالمین صلی اللہ علیہ وسلم؟ کۭتیٛاہ شایستہٕ ٲسۍ، تِہنٛدِ کھۄتہٕ آسہِ حظ دُنیاہَس منٛز کانٛہہ شایستہٕ؟ أمِس دِنہٕ وٲلِس تہٕ واپس وٹن وٲلِس فرمووُکھ کون؟ الذي يرجع في قيئه، صحیح بخاری کِس روایتس منٛز۔ الراجع في هبته، ییٚمۍ دیُت، ہبہ چھُ مہر تہِ، ہبہ چھُ گفٹ تہِ۔ ییٚمۍ دیُت، پتہٕ دوٚپُن، أنِو واپس۔ كالكلب، ہوٗن، الذي يرجع في قيئه، یس الٹی آیہِ ہوٗنِس، پتہٕ چھُ سُہ الٹی تتھ ہوٗن تتھ واپس تُلان۔ یہِ گوٚژھ آسُن گرن منٛز لڑٲے، سمجھو بہٕ کیٛاہ چھُس ونان۔ لڑٲے گٔژھ آسٕنۍ یہِ کہِ خاندارِنۍ چھےٚ خاندارس دپان، تلہٕ حظ یہِ رٹھ، وٲرِوِس دپان، تلہٕ حظ یہِ رٔٹِو۔ تِم گٔے دپان، ہے، ہاشا، چھُنہ، أسۍ چھِ نوکر، اَسہِ تُل تھپھ، اَسہِ نہٕ، یہِ نہٕ۔ یہِ گوٚژھ آسُن فہم۔ مگر الٹہٕ کیٛاہ چھُ؟ یعنی گٔژھ آسٕنۍ دکہٕ دکہٕ، أتی تھٲیِو، أتی تھاوٕنۍ۔ چھِ چلان تھپھ تھپھ، یوٗرۍ دِیِو، یوٗرۍ دِیِو۔ اللہ تعالیٰ کٔرِنۍ اَسہِ سارنٕے اصلُک ہدایت۔ قولوا قولا سدیدا۔ سديدا۔ رب فرمان، فٲیدٕ کیٛاہ چھُ؟ يصلح لكم أعمالكم۔ ییٚلہِ تُہۍ سیوٚد تہٕ پوٚز ؤنِو، تُہنٛدٮ۪ن کارن دی سیٚزر حضرت اللہ جل شانہ۔ ويغفر لكم ذنوبكم۔ اچھا، کٔشیٖرِ منٛز کیٛاہ چھُ معاملہٕ؟ رب فرماو، تُہۍ ؤنِو سیوٚد تہٕ پوٚز، تُہنٛدٮ۪ن کارن دی سیٚزر حضرت اللہ جل شانہ۔ کٲشرِس ییٚلہِ دٔپِو تُہۍ پوٚز وَن، دَپہِ، ہاں، کوٚرُتھ تیٚلہِ کار چوٚلُے، ییٚلہِ ژٕ پوٚز وَنکھ۔ یعنی رب فرماو، تُہنٛدٮ۪ن کارن گژھِ کامیٲبی۔ سون ایمان، أسۍ گژھو پوٚز وننہٕ سۭتۍ برباد۔ وۄنۍ کون پوٚز؟ رب سُنٛد حض کِنہٕ سون؟ رب فرمان، پزرٕ سۭتۍ لٔبِو تار۔ مےٚ چھِ پتہ وقتی طور چھِ أمِس پزرٕ وٲلِس مُشکِلات یِوان، مگر آخر پتولاکن چھِ سٲری أمۍ سٕے، انشاءاللہ رب سٕنٛدِ فضلہٕ سۭتۍ واہ واہ کران۔ اذانُن ٹایم گوٚو۔ ومن يطع الله ورسوله فقد فاز فوزا عظيما۔ وٕچھِو، یہِ چھِ اتھ ونان چھِ یِم باٹم لاین، یعنی سُہ آخری سُہ مارل یتھ ونان چھِ، خلاصہ کلام۔ خاندر، یہِ چھُ أکِس اِنسان سٕنٛز اکھ ایٖمٲنی تکمیٖلٕچ کوٗشِش۔ من تزوج فقد استکمل نصف الدین۔ سون نکاح چھُنہٕ اِنسٲنی ضروٗرت تہٕ بس، سون نکاح چھُ تَمہِ برونٛٹھ ایٖمٲنی ضروٗرت۔ یہِ نکاح گوٚژھ گژھُن رب سٕنٛدٮ۪ن فرموٗداتن تحت، بیٚیہِ محمد رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن فرموٗداتن تحت۔ بُتھِ یۄس زندگی یِنہٕ واجِنۍ چھےٚ ازدوٲجی، سۄ تہِ گٔژھ تِمنٕے اصوٗلن تحت چلٕنۍ۔ یہِ چھُ رشتہٕ محبتس خٲطرٕ، سُے محبت گوٚژھ قانوٗن نہٕ، چالٲکی مکٲری نہٕ، محبت سۭتۍ گوٚژھ یہِ رشتہٕ برونٛٹھ پکناونہٕ یُن۔ یِتھ پٲٹھۍ کہِ ربن فرمو، وجعل بینکم مودۃ ورحمۃ۔ ہاں، بیٚیہِ فرمو ربن، یہِ چھُ سکوٗنُک سبب، یہِ گوٚو سکوٗنکُے پروگرام بناونہٕ یُن۔ مگر تتھ کیٛاہ چھُ ییٚلہِ أسۍ بوزان سکوٗن؟ أسۍ چھِ دپان، گوٚو میٲنِس بٲژس چھِ واریاہ کمزوری، سُہ چھُنہٕ میانہِ خٲطرٕ 100% سکوٗن بنان۔ پنُن مسلہٕ چھُنہٕ اَسہِ پَیی، أسۍ کتہِ چھِ کھڑا۔ یہِ چھُے ژےٚ بعضے ووٚومُت زہر، تَمچی نفرت چھُکھ ژٕ اورٕ یہِ حض یہِ لونان۔ یُس الجزاء من جنس العمل۔ یُس اِنسان یہِ وَیہِ، سُہ چھُ تی لونان۔ یوٗتاہ أکِس اِنسانَس یہِ محبت تَگہِ وَوُن اَتھ رِشتَس منٛز، انشاءاللہ تیوٗتاہ لونہِ سُہ یہِ محبت۔ پَتہٕ چھُ عفو و درگُزر۔ رِشتَس خٲطرٕ چھُ لٲزِم درگُزر۔ أچھ وٹنہِ، تٔتھۍ چھِ ونان پردٕ۔ توے آو وننہٕ اتھ، ہن لباس لکم و انتم لباس لہن۔ عٲب چھُ موجود أنٛدرٕ کنہِ، پٮ۪ٹھ چھُس لباس۔ یِہوٚے گوٚو بٲژ۔ یہِ ونہِ نہٕ، ہے، مےٚ ووٚن حضرت صدیق سُنٛد پوٚز، أمِس چھےٚ نم نم خٲمی۔ یہِ چھُنہٕ تیٚلہِ خانہٕ دار، یہِ چھُنہٕ تیٚلہِ پردٕ، یہِ چھُنہٕ اسلٲمی نکاحٕے۔ أمۍ ٲسۍ تن مدینہ پٮ۪ٹھ خٔزٕر أنۍمٕتۍ وٲگراوٕنۍ کِنۍ۔ یوٚتام نہٕ یہِ لباسُک پہلو سمجھِ، لباس گوٚو، خٲمی چھےٚ، کوتٲہی چھُ، عٲب چھُ موجود، مگر یہِ چھُ تتھ پٮ۪ٹھٕ پردٕ۔ ییٚلہِ یِمن اصوٗلن تحت أسۍ پکو، یِم اصوٗل چھِ تِم، یِم ربن ہیٚچھنٲے بیٚیہِ رسول اکرم صلی اللہ علیہ وسلمو، امی سۭتۍ چھِ أسۍ گژھان کامیاب کِنہٕ ناکام؟ کامیاب۔ کرنس خٲطرٕ تہِ ییٚلہِ یِم اصوٗل نِباوو، عملاوو، تہٕ رِشتہٕ نِباونس خٲطرٕ تہِ ییٚلہِ یِمے اصوٗل أسۍ نِباوو، یِم ربن دِتۍ بیٚیہِ رسول اکرم صلی اللہ علیہ وسلمو، تٔتھۍ فرمووُکھ، ومن یطع اللہ، یُس مانان چھُ اللہ تعالیٰ سُنٛد۔ کتھ منٛز؟ نکاح کرنس منٛز تہِ، بطور خاص چھُس بہٕ عرض کران۔ بیٚیہِ نکاح پتہٕ اتھ پکناونس اندر، قدر کرنس منٛز۔ ورسولہ، بیٚیہِ چھُس مانُن کُہُنٛد؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فقد فاز فوزا عظیما۔ یِمے لبن بٔڑ کامیٲبی۔ وۄنۍ چھُنہٕ ٹایم۔ بٔڑ کامیٲبی کیٛاہ چھِ؟ بٔڑ کامیٲبی چھِ گۄڈٕنیتھٕے چھُ یہِ ازدوٲجی زندگی ہٕنٛدِس سکوٗنہٕ سۭتۍ گژھان مالا مال۔ أمِس ٲسۍتن کم تہِ مُصیٖبت پننہِ سمٲجی زندگی منٛز، اللہ تعالیٰ کٔرِن سارنٕے مُسلمانن پنٕنۍ حفاظت۔ مگر ییٚلہِ یہِ گرٕ واتان چھُ أمِس بٲژس نِش اکہِ کلامہٕ سۭتۍ، بلکہِ حدیث شریف، ییٚلہِ یہِ وٕچھان چھُ، تس کُن وٕچھنہٕ سۭتۍ چھُ اللہ تعالیٰ أمۍ سٕنٛدٮ۪ن ہتہٕ وادن مُصیٖبتن بیٚیہِ تِمن زخمن تتھ خٲطرٕ تھاوان علاج۔ امہِ پتہٕ روٗد آخرت، آخرتس منٛز تہِ چھُ یہِ کامیاب۔ بیٚیہِ بلکہِ پننٮ۪ن محارمن منٛز، یُس بیٚکہِ سٕنٛزِ کورِ ہٕنٛز قدر کرن وول آسہِ، تٔمۍ سٕنٛزن کورٮ۪ن ہٕنٛز قدر کرن وول چھُ تُلان حضرت اللہ جل شان، تٔمۍ سٕنٛزن ہمشیرن، تٔمۍ سٕنٛزن کورٮ۪ن قدر کرن وٲلۍ۔ اس لیے فاز فوزا عظیما چھےٚ بٔڑ کامیٲبی، دُنیاہس منٛز تہِ سکوٗنٕچ کامیٲبی، آخرتس منٛز رب سٕنٛدِ رحمتٕچ تہٕ مغفرتٕچ کامیٲبی۔ دعا کرو ربس کُن، ربا اسہِ کر رٕتٮ۪ن مقصدن منٛز کامیاب۔ بیٚیہِ کینٛژھا رُت بوٗز یہِ دِ سمجھنُک توفیق، بیٚیہِ دِ عملاونُک توفیق۔ کرو ایجاب و قبول، بیٚیہِ أتھۍ پٮ۪ٹھ دعاہس پٮ۪ٹھ اختتام۔ نکاح نامہٕ دِیِو تُہۍ اوٗرۍ۔ یتھ مجلس منٛز یُس زن نکاح سپدان چھُ، ییٚمیُک بوٗزِو تُہۍ گۄڈٕ تذکر، مے بی اَتھ منٛز ما آسہِ کانٛہہ کریکشن، تَمیُک تہِ کٔرِو تُہۍ اِشارٕ ضروٗر، تُہۍ تھٲیِو تشریٖف۔ نکاح چھُ سپدان مُسماتی افشانہ گُلزار، دختر گُلزار احمد بٹ، یِم چھترسو بڈروٗ چھِ روزان۔ تِہنٛدِ طرفہٕ چھِ تِہنٛدۍ والد صٲب ولی گُلزار احمد بٹ صٲب کتہِ؟ یِمن چھِ شاہد بشیر احمد بٹ صٲب ولد عبدالرحیم، یِم چھترسو بڈروٗ چھِ روزان کتہِ حض؟ دوٚیِم شاہد چھِ عامد گُلزار بٹ۔ زن مُسماتی افشانہ گُلزار، یِہُنٛد نکاح چھُ سپدان اظہر شکیل الدین صٲبس سۭتۍ، ولد شکیل الدین، یِم زن رامپورہ مٹن اسلام آباد چھِ روزان۔ تِہنٛدِ طرفہٕ چھُ وکیل غلام الدین سالفی صٲب، تِہنٛدۍ بُڈِبب۔ یِمن چھِ شاہد غلام رسول ڈار ولد عبدالرزاق، یِم زن میٖر دانتن اسلام آباد چھِ روزان۔ دوٚیِم شاہد چھِ یِمن امتیاز احمد بٹ ولد محمد اکبر، یِم زن کرنگسو مٹن چھِ روزان۔ یتھ نکاحس خٲطرٕ زن مہر مقرر سپدیومُت چھُ، سُہ چھُ، تمِچ ٹوٹل چھِ میزان 6 لچھ رۄپیہِ۔ یتھ منٛز زیورات چھِ 5.5 لچھ، بیٚیہِ چھِ نقدی 50,000۔ امہِ منٛزٕ یُس زن وصوٗل گوٚو وٕنکیٚنس تامتھ، الحمدللہ، تِم چھِ نقد 50,000، تہٕ بیٚیہِ چھُ زیورات، ییٚمِچ مالیت چھِ 5 لچھ تہٕ 10,000۔ یِتھ پٲٹھۍ چھُ ٹوٹل بنان یہِ 5,60,000 یُس زن وصوٗل چھُ گژھان۔ وۄنۍ چھُ باقٕے اتہِ نسن 40,000، تمیُک مالیتٕکۍ انشاءاللہ زیورات یِن ادا کرنہٕ۔ تہٕ بہٕ تھاوٕ اُمید انشاءاللہ تِم یِن ضروٗر تہٕ بیٚیہِ تِم یِن جلدی ادا کرنہٕ۔ یُس زن تۄہہِ تفصیٖلات یِم بوٗز، یِم چھا سٲری صحیح؟ یُس زن یہِ مہرُک تذکرٕ ییٚتہِ نسن سپدیو، سون سوال چھُ گُلزار احمد بٹ صٲبس خٲطرٕ۔ اتھ مہرس بدل چھِوٕ تُہۍ مُسماتی افشانہ گُلزار النفس اظہر شکیل الدین صٲبس زوجیت خٲطرٕ بخشان؟ بخش حض؟ بخش حض؟ ییٚتٮ۪ن چھِ غلام الدین سالفی صٲب، تۄہہِ بوٗزوٕ یہِ ذِکر مہرُک۔ اتھ مہرس بدل چھِوٕ تُہۍ مُسماتی افشانہ گُلزار النفس اظہر شکیل الدین صٲبنِس نفسس پٮ۪ٹھ زوجیت خٲطرٕ قبوٗل کران؟ قبوٗل چھا حض؟ قبوٗل چھا حض؟ اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. سٲری کٔرِو دُعا، پروردگارا، یہِ نکاح تھاو کامیاب۔ رۄبا، یہِ نکاح تھاو کامیاب۔ رۄبا، یہِ نکاح تھاو کامیاب۔ یہِ بناو یِمن دۄشوٕنی گرن خٲطرٕ مُبارک۔ بیٚیہِ ہاو اُمت مسلمہ امیُک بہار۔ یِمن دِ اتحاد و اتفاق۔ یِم تھاوکھ تمام شرو تہٕ فسادو نِش محفوٗظ۔ اسہِ تہِ ہاو پننٮ۪ن اہل و عیالن ہُنٛد بہار۔ سانٮ۪ن اولادن تہِ کر آسُکھ ہدایت۔ دِکھ تمام شرو فسادو نِش نجات۔ پروردگارا، یتھ مجلس منٛز سون بِہُن کر قبوٗل، یہِ پرُن کر قبوٗل، یہِ بوزُن کر قبوٗل۔ بیٚیہِ تھاو پروردگارا یہِ مسجد قرآن و سنت سۭتۍ آباد۔ اسہِ تہِ دِ امِچ آبیٲری کرنُک توفیق۔ بیٚیہِ دِ اسہِ حقس پٮ۪ٹھ استقامت۔ بیٚیہِ دِ پانہٕ ؤنۍ اتحاد و اتفاق۔ تمام گمرٲہیو، فسادو، ظلمو، پریشٲنیو نِش نجات۔ اُمت مسلمس کر پرٛٮ۪تھ جایہِ حفاظت، آسمٲنی و زمینی بلایو نِش نجات۔ اسہِ سارنٕے کر اصلُک ہدایت، دُنیا و آخرت کِس خٲرس کر اُمیدوار، دُنیا و آخرت کیو شرو نِش نجات۔ وصلى الله وسلم وبارك على عبده ونبينا محمد وعلى آله وصحابته أجمعين.